اوے ٲسۍ نہٕ أسۍ کھوژان راتھ تام سرٛان دِنس میتس، کیازِ دراصل ٲس نہٕ مےٚ پانس غسل تگان کینٛہہ۔ بہٕ یتھ گامس منٛز بسان چھُس، تتہِ ہیٚکِو تُہۍ معلوٗم تہِ کٔرِتھ، جوانو منٛز چھُ مےٚ کوٚرمُت گۄڈٕ صحیح، مےٚ تہِ ونیکھ۔ گوٚبٕرۍ میٲنۍ تھٲیِن یاد، مےٚ تہِ ونیکھ۔ ییٚلہِ مےٚ لوگ میتس غسل دِنہٕ، یُس تتہِ غسل اوس دِوان، دوٚپُن، "ٹاس یی۔" کیٛاہ یی؟ ٹاس۔ مےٚ دوٚپمَس، أمِس چھُنہٕ بِچارَس اَتھَس کٮ۪تھ، یہِ چھُ آسان لَرِ پھِرنُک محتاج، یہِ کیٛاہ ٹاس دی مےٚ؟ دوٚپُن، اَتھ گژھِ نہ تیوٗت کمال آسُن، اَتھ گژھِ نہ تیوٗت، اَتھ کیٛاہ کمال گژھِ آسُن تیوٗتاہ؟ أمِس گژھِ علم آسُن۔ کمال گٔیاو، أمِس گژھِ کیٛاہ آسُن؟ علم آسُن۔ ییٚلہِ ژٕ پنٕنۍ کوٗر ہیٚچھناوہن وضوٗ تہٕ غسل، نیٚچوٗ ہیٚچھناوہن، صُبحن دی یِہوٚے نیٚچوٗ ژےٚ غسل، یِہوٚے کوٗر ژےٚ غسل۔ دُکان دُکان چون تہٕ میون عزت یی نہٕ نیٖلام کرنہٕ۔ کیازِ ییٚمہِ ساتہٕ ٲخری وقت چھُ واتان، اتہِ چھِ اللہ تعالیٰ ہٕے حٲفظ۔ سکرات الموت کٔرزِ سہل تہٕ آسان، پٔتِم گٔڑی کٔرزِ سہل تہٕ آسان۔ خبر گژھِ ما انسان بے پردٕ؟ مگر یُس یہِ گامس منٛز اکوے نفر چھُ غسل دِنہٕ وول آسان، سُہ چھُ پتہٕ گرٕ پتہٕ گرٕ پھیران۔ ہُمِس خالق کاکس دِژاو مےٚ غسل، تٔمِس ٲس ییٖژاہ کمزوری، تٔمِس ٲس ییٖژاہ کمزوری، تٔمِس ٲس۔ ییٚلہِ ژےٚ نیٚچوٗ آسٮ۪تھ ہیٚچھنومُت، کوٗر آسٮ۪تھ ہیٚچھنومُت، وۄنۍ زن پکہٕ ہا برونٛٹھٕے پہن۔ خاندارِنۍ اگر زانن واجِنۍ آسہِ ہے، دیٖزِ ہے خاندارس۔ اگر خاندار آسہِ ہے زانن وول، دیٖزِ ہے۔ ابا بکر صدیقس کٔمۍ دیُت غسل؟ گرٕ واجِنہِ اسماء بنت عمیس۔ حضرت فاطمہس کٔمۍ دیُت غسل؟ حضرت علی رضی اللہ تعالیٰ۔ گوٚبرۍ تھٲیِو یاد، عائشہ فرماوان، انتقال گژھنہٕ پتہٕ، دفنہِ مبارک گژھنہٕ پتہٕ، کاش ہوش آسہِ ہے روٗدمُت، کینٛہہ دِمہٕ ہاو نہٕ۔ فلٲنِس فلٲنِس غسل دِنہٕ، پانے دیٖہن گرٕ واجنہِ غسل جناب محمد رسول اللہ۔ ییٚتہِ چھا گرٕ واجِنۍ زانن واجِنۍ، سۄ ہیٚکہِ غسل دِتھ؟ ہیٚکیٛاہ؟ تٔمِس نَے پلوٕے مۄکلن ژٔٹِتھ اَمہِ ساتہٕ۔ سۄے بٕتھِ بٕتھِ دِوان اَمہِ ساتہٕ۔ سۄے اَمہِ ساتہٕ رب العالمینس تہِ ناراضگی ہٕنٛدۍ الفاظ پیش کران۔ بعضے چھُ ونان کٲشُر، مرنہٕ پتہٕ اللہ بچٲیِن، ہے، مےٚ سۭتۍ گوٚو ظُلم، مےٚ گُزریو خاندار۔ بارو کیٛاہ چھُ دِنہٕ یِوان؟ اللہ تعالیٰ ہٕے چھُ بہتر۔ یُس نیٚچوٗ زانن وول آسہِ، یُس اَمہِ ساتہٕ ہۄل گٔنٛڈِتھ صبر چھُ کران، تٔمِس مُتعلق چھُ نیگیٹِو سینس ہٮ۪تھ نیران مُسلمان۔ دَپان، أمِس اوس نہٕ مول ٹوٹھٕے۔ ییٚتہِ چھُ دَپان، سُے گوٚو محبت، یُس اَمہِ ساتہٕ پَلو ژَٹہِ، بٕتھِس دی چوب۔ اَمہِ ساتہٕ چھا بٕتھِس چوب دِنۍ، پَلو ژَٹٕنۍ، کِنہٕ أمِس مٲلِس چھُ غسلٕچ تیٲری کرٕنۍ نیٚچوِین پانے؟ کورٮ۪ن کرٕنۍ ماجہِ غسلٕچ تیٲری پانے۔ آبدار انسان، کمزور انسان، پردٕ کٔرزٮ۪س، پردٕ کٔرزٮ۪س۔ غسال چھُ امانت دار، غسالس چھُنہٕ اجازت کینٛہہ، سُہ ہیٚکہِ وانہٕ پتہٕ وانہٕ أمِس صاحبہٕ سُنٛد عزت نیلام کٔرِتھ۔ اکھ بے نمٲزی۔ ایکسکرشن نیُن چھُنہٕ کمال کینٛہہ۔ ژےٚ نِیَتھ زٕ گاڑِ ایکسکرشن، دۄدٕ پتھرِ، کتھ تام پتھرِ، کتھ تام پتھرِ، تتہِ چھِ پتھرٕ یِوان لاینہٕ، تتہِ چھُنہٕ تھوٚد وۄتھان۔ تتہِ پتھرٕ یِوان لاینہٕ، تتہِ چھُ کورٮ۪و تہِ آسان تی ماحول کوٚرمُت، لڑکو تہِ آسان تی ماحول کوٚرمُت۔ وۄنۍ بنیو بیٛاکھ ٹرینڈا، وۄنۍ گوٚو فیملی ایکسکرشن۔ زن چھِ باسان فیملی چھِ نامُکمل یوٚتام نہٕ کوٚت نِمہون ایکسکرشن۔ مگر زانٛہہ فیملی تھپھ کٔرمٕژ، پتہٕ نِمٕژ کٲنٛسہِ عٲلمس نِش، یِم ہیٚچھناوُکھ وضوٗ؟ کانٛہہ مُسلمان ہیٚکہِ اتھٕ تھوٚد تُلِتھ، مےٚ چھِ نِمٕژ پنٕنۍ فیملی کٲنٛسہِ عٲلمس نِش، مےٚ چھُ ووٚنمُت پننہِ کورِ، ول بہٕ نِمتھ فلٲنۍ عالمس نِش، سۄ ہیٚچھنایی وضوٗ تہٕ غسل۔ کانٛہہ مول ہیٚکہِ اتھٕ تھوٚد تُلِتھ، بہٕ ہٮ۪تھ؟ یہ مت سوچو کہ یہ اہل الحدیث یہاں پہ تقریر کرتا ہے۔ حنفی تہِ مسلمان، اہل الحدیث تہِ مسلمان، کوئی ٹھیکہ دار نہیں ہے۔ کٕہٕنۍ ہیٚکہِ نہٕ أکِس اکھ حُکمِ کُفر دِتھ، نہ ہیٚکہِ کانٛہہ ؤنِتھ، بہٕ چھُس تھوٚد تہٕ یہِ چھُ کمزور۔ ییٚتہِ نہٕ اہلِ حدیثس خیال آسہِ، بہٕ چھُس تھوٚد، ییٚتہِ نہٕ حنفیس خیال آسہِ، بہٕ چھُس تھوٚد، تتہِ چھُ اکوے تھوٚد تہٕ بوٚڑ، سُہ گوٚو، ان اکرمکم عند اللہ، یُس اللہ تعالیٰ ہس کھوژوُن۔ أسۍ چھِ سٲری روگردان۔ نہ چھُ اہلِ حدیث وفادار، نہ چھُ حنفی وفادار۔ حنفین تہِ کٔر بے وفٲیی، اہلِ حدیثن تہِ کٔر بے وفٲیی دیٖنس سۭتۍ تہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ۔ ییٚلہِ خاندر صُبحن حنفیس تہٕ اہلِ حدیثس آسان فرقہ، مسجدِ منٛز ژُیِو لڑٲے، کھۄر مہٕ رلٲیِو۔ مسجدن منٛز ژُیِو 8 تہٕ 20 پٮ۪ٹھ لڑٲے، گٮ۪ون والٮ۪ن تہٕ گٮ۪ون واجنٮ۪ن دِیِو 30-30 ساس اہلِ حدیث تہِ تہٕ ڈیکوریشن کٔرِو 2-2 لچھن۔ 18 سِنۍ بنایہِ حنفی، اہلِ حدیث دپٮ۪س، بہٕ بناوے 20۔ ہشہِ کانٛٹھ دِنس منٛز چھُ اتحاد، نۄشہِ کانٛٹھ دِنس منٛز چھُ اتحاد، 20-20 سِنٮ۪ن پٮ۪ٹھ چھُ اتحاد۔ اختلاف گوٚو مسجدِ منٛز، کھۄر رلاو نہٕ بہٕ۔ مولوی تہِ چھِ شاید کینٛہہ ونان، دپان چھِس، اگر یتھ درسگاہس سوٗزُتھ، حٲران چھُس بہٕ گژھان تٔمِس مولویس پٮ۪ٹھ یُس دپان درسگاہس منٛز چھِ ہن سوزان قرآن پرنہِ، ہے، سُہ چھُے نہٕ تتہِ قرآن پران۔ کٲنٛسہِ مولوی صٲبن ووٚنُس نہٕ، متہٕ سوزتن ویرناگ تہٕ کۄکرناگ رِنٛگ سرمنی کرنہٕ خٲطرٕ۔ آز چھِ رِنٛگ سرمنی کتہِ گژھان؟ کۄکرناگ تہٕ ویرناگ۔ لڑکہٕ تہٕ لڑکی چھِ أکِس اکھ وٲج لاگان۔ ہو، تہِ چھُ کُنجس منٛز آسان مول تہٕ موج بِہِتھ۔ یِمن چھُ موقعہٕ دِوان، تُہۍ کٔرِو رِنٛگ سرمنی، گٔژھِو تُہۍ الگ۔ امہِ خٲطرٕ چھُنہٕ حساس کانٛہہ، صرف دپان چھِس، یُتھ نہٕ یتھ درسگاہس منٛز نیٚچُو سوزِ ہن قرآن پرنہٕ خٲطرٕ، درسگاہس منٛز رُکاوٹ کرنہٕ خٲطرٕ چھُ پیٖڑ یِوان استعمال کرنہٕ۔ مگر یۄس حالت وٕنکیٚنس بنیمٕژ چھِ، تتھ حالتس پٮ۪ٹھ چھِنہٕ کتھ کرنہٕ خٲطرٕ مولوی تہٕ عٲلِم تیار، مولوی تہٕ عٲلِم تیار کینٛہہ۔ یُتھ نہٕ شرک کٔرِو زانٛہہ بذاتِ پاکِ حضرت اللہ۔ شرک کٔرۍزیو نہٕ۔ مےٚ اوس اصلی بدل، مےٚ ترٛٲو ذہنس منٛز بدل کتھ رۄبن۔ مےٚ اوس اصلی والدینن متعلق ونُن تہٕ مےٚ ترٛٲو وۄنۍ اللہ تعالیٰ ہن ذہنس منٛز بدل کتھ۔ فرمووُکھ، شرک کٔرۍزیو نہٕ زانٛہہ۔ نمبر 1۔ نمبر 2، وعقوق الوالدین۔ فرمووُکھ، مٲلِس ماجہِ ہٕنٛز کٔرۍزیو نہٕ نافرمٲنی زانٛہہ۔ کٔژ گٔے؟ زٕ۔ فرماوان راوی، وکان متکئا فجلس، پنٕنۍ پُشتِ مبارک، پنُن کمرِ مبارک ٲسۍ ڈوٚکھ ترٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے ترٛیٚیِم گۄناہ کوٚرُکھ بیان، فرمووُکھ، اکبر الکبائر چھُ ترٛےٚ، گۄڈٕنیُک گوٚو الاشراک باللہ، دوٚیِم گوٚو عقوق الوالدین۔ راوی کران بیان، وکان متکئا فجلس، پنٕنۍ شانِ مقدس ٲسۍ ڈوٚکھ ترٲیِتھ، مگر ییٚمہِ ساتہٕ ترٛیٚیِم گۄناہ لوگُکھ بیان کرُن، سیوٚد بیٖٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم، وننہِ لٔگۍ، الا قول الزور وشهادة الزور، الا قول الزور وشهادة الزور۔ مسلمانو، بڑیو گۄناہو منٛز تہِ چھُ بٔڑ گۄناہ۔ اکھ گوٚو رۄبس سۭتۍ شرک کرُن، بیٚیہِ گٔے مٲلِس ماجہِ ہٕنٛز نافرمٲنی کرٕنۍ، ترٛیٚیِم گوٚو اپُز ونُن تہٕ اپُز گوٲہی دِنۍ، اپُز ونُن تہٕ اپُز گوٲہی دِنۍ۔ راوی کران بیان، تیٖژاہے لٹہِ چھِ فرماوان، الا قول الزور وشهادة الزور۔ أسۍ سٲری مسلمان چھِ أنٛدرۍ کِنۍ سونٛچان، کاش وۄنۍ ژھۄپہٕ کرِ ہے، کاش وۄنۍ خاموشی کرِ ہے محمد رسول اللہ صلی اللہ علیہ۔ اصلی اوس مےٚ أتھۍ دوٚیمِس گۄناہس پٮ۪ٹھ کتھ کرٕنۍ، سُہ گوٚو عقوق الوالدین، اگر کُنہِ ساتہٕ موقعہٕ آو، انشاءاللہ کرو تۄہہِ سۭتۍ کتھ۔ از یُس حالت صبح پٮ۪ٹھ فیس بُکس پٮ۪ٹھ ٲس، فلٲنۍ، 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 بہٕ چھُس نہٕ تٔمِس کورِ قصوٗر لدان کینٛہہ، بہٕ چھُس پننِسٕے پانس قصوٗر لدان۔ نہ توٚگ اسہِ مولوی نی 1446 ہجری منٛز تہِ ایڈریس کرُن صحیح اسلام۔ اکھ مولوی چھُ بیٚیِس مولویَس تیٖر لایان، بیٛاکھ مولوی چھُ بیٚیِس مولویَس تیٖر لایان۔ مُقتدی تہِ تِتھی، ییٚلہِ واز خان یِوان گامَس منٛز، دَپان چھِس، "ییٚتہِ حظ چھِ ہُم۔" کٕم حظ؟ ہُم حظ، کُنہِ ترٛٲوزٮ۪کھ نہٕ۔ مولوی تہِ چھُ بنیومُت آپ کی فرمائش۔ مولوی تہِ بنیومُت آپ کی فرمائش، سُہ چھُ دپان، کُنہِ ترٛاوکھ نہٕ۔ از پرٕ بہٕ سُہ واز، یِم ترٛاوکھ نہٕ۔ مت بنٲوتوکھ مولوی آپ کی فرمائش۔ پننہِ پننہِ ذمہ دٲری ہُنٛد کٔرتو احساس۔ مولوی تہِ کرن پننہِ ذمہ دٲری ہُنٛد احساس، مقتدی تہِ کرن پننہِ ذمہ دٲری ہُنٛد احساس۔ تیٚلے بچہِ وۄنۍ مستقبل، نتہٕ چھُ مستقبلس واریاہ ژوٗرِ نِنہٕ وٲلۍ۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، مےٚ چھُ وٕچھمٕتۍ کم مٲلۍ چھِ پریشان، جن کے پاس لاکھوں کروڑوں ہے، مگر ڈرگ تِہنٛدٮ۪ن بچن وٕنکیٚنس گوٚمُت ستیا ناس کران، ختم کران۔ مول چھُ یورے گژھان از، میون بچہٕ تھاوتن تامتھ بندٕے۔ یہِ چھُ ڈرگن کوٚرمُت تباہ۔ تہٕ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ربنا لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا عيبا إلا سترته ولا عمرا إلا باركته ولا حاجة من حوائج الدنيا والآخرة. يا حي يا قيوم برحمتك نستغيث يا ذا الجلال والإكرام. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ نارس کر تہٕ ادٕ گُلزار یا رب، ژےٚ رُس چھُنہٕ کانٛہہ ییٚمِس ونزار یا رب۔ مےٚ نارس کر تہٕ ادٕ گُلزار یا رب، ژےٚ رُس چھُنہٕ کانٛہہ ییٚمِس ونزار یا رب۔ زِ عصیان جان و دل آلود سپدُم، بخشتم پانہٕ چھُکھ غفار یا رب۔ زِ عصیان جان و دل آلود سپدُم، بخشتم پانہٕ چھُکھ غفار یا رب۔ رۄبا شُمارٕے چھُم نہٕ کانٛہہ عٲبن تہٕ عطرن، شُمارٕے چھُم نہٕ کانٛہہ عٲبن تہٕ عطرن، ستر کر چھُے صفت ستیر یا رب، ستر کر چھُے صفت ستیر یا رب۔ رۄبا صراطِ مستقیمس کُن پھِرُم دِل، صراطِ مستقیمس کُن پھِرُم دِل، کرُم شٲمِل بنے کوکار یا رب۔ نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم، نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم، تسُنٛدُے تھوتم تابعدار یا رب۔ رچھُم از فقر و فاقہ بخل و تبذیر، رچھُم از فقر و فاقہ بخل و تبذیر، بناوُم اعتدالُک یار یا رب۔ مےٚ نارس کرتہٕ از گُلزار یا رب، ژےٚ روٚس چھُن کانٛہہ ییٚمِس ونزار یا رب۔ واجب الاحترام امام محترم و انتظامیہ مسجد شریف ہذا، ناظم تبلیغ جمعیت اہل حدیث ضلع کُلگام، خطیب محترم عزیزم عبدالحفیظ کُٹے، دیگر سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین ٲسِن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب سُنٛد چھُ احسان، کرم تہٕ منت، ییٚمہِ اکھ طویل مدت گزرنہٕ بعد ییٚمہِ علاقہٕ کٮ۪ن با ادب، با عمل، با اخلاق تہٕ با علم مسلمانن سۭتۍ اکہِ دینی مجلس ہٕنٛدِ وساطت شرف ملاقات کوٚر عطا۔ اللہ تعالیٰ کٔرِن یِم لحظات و لمحات پننہِ دربار قبول۔ یِمن ہُنٛد خیر تہٕ رٕژر کٔرِن اَسہِ دُنیا و آخرتس اندر عطا پروردگار۔ آمین۔ سٲری چھِ زانان زِ أسۍ چھِ یِوان یِمن مجلسن منٛز، غرض چھُ اَسہِ آسان أسۍ تھاوو توشے آخرت جمع، یتھ اصطلاحی شرعی معنہس اندر أسۍ ونان چھِ، أسۍ زینو اجر و ثواب، بیٚیہِ زینو اللہ تعالیٰ سٕنٛز رحمت، بیٚیہِ لبو پننٮ۪ن گٔمتٮ۪ن صغیرہ تہٕ کبیرہ گۄناہن مغفرت۔ کیازِ أسۍ سٲری چھِ اولادِ آدم، یِمن وننہٕ آو، یِم ہسا چھِ بشر۔ یِم چھِ ترٛیٚیہِ قٕسمٕکۍ مخلوق۔ اکھ مخلوق چھُ ملائکۃ المقربینن ہُنٛد، یِمن نِش عینِ خیرٕے خیر، یِمن نِش شر چھُنہٕ کُنہِ جایہِ۔ یِمن متعلق رب کرن بیان، لا يعصون الله ما أمرهم ويفعلون ما يؤمرون۔ سورہ تحریم کہِ حوالہٕ۔ یِم ملائکۃ المقربین چھِ تی یوت کران، یہِ یِمن اللہ تعالیٰ چھُ حکم کران۔ اور یِمن نِش چھنہٕ آسان لمحہ بر تہِ رب سٕنٛدِ حکمٕچ نافرمٲنی کینٛہہ۔ یِم چھِ آلویز اوبیڈنٹ، آلویز فرما بردار، فالوور، وفادار۔ یہِ گٔے اکہِ قٕسمٕچ مخلوق۔ دوٚیِم چھِ یِمن أسۍ ونان چھِ شیطٲنی مخلوق، یِمن أسۍ ونان چھِ ابلیسی مخلوق۔ تِم چھِ عینِ شر۔ تِمو چھُ گۄڈے اللہ تعالیٰ ہس مہلت منٛگِتھ یہِ چیٖز ووٚنمُت، أسۍ ہسا کرہوکھ چٲنۍ یِم بندٕ گمراہ، لأقعدن لهم صراطك المستقيم، ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وشمائلهم۔ أسۍ ہسا روزو یِمن ٹھرِ، سیٚزِ وتہِ، نہ دِمہوکھ نماز پرنہٕ، نہ دِمہوکھ درسِ قرآنس بیہنہٕ، نہ دِمہوکھ درسِ حدیثس بیہنہٕ، نہ دِمہوکھ ذکر و اذکار کرنہٕ، نہ دِمو یِمن أسۍ نیک کامہِ کرنہِ۔ یوٗتاہ اسہِ ممکن سپدِ، پننہِ بساط مطابق کرو أسۍ ہر ممکن کوٗشش، یِم رُکاوہوکھ أسۍ ہدایتٕچہِ وتہِ نِش۔ یہِ مخلوق چھِ عینِ شر۔ بیٛاکھ مخلوق چھِ یِمن اندر بہیمی اوصاف تہِ چھِ، یِمن اندر ملکوتی اوصاف تہِ چھِ۔ سۄ گٔے انسٲنی مخلوق۔ بعضے چھِ غٲلب گژھان أمِس نِش بہیمانہ اوصاف، بعضے چھِ أمِس نِش غٲلب گژھان ملکوتی اوصاف۔ اگر تُہۍ ریکارڈ کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ۔ اگر کانٛہہ لایو چھُ کران، سُہ کرِ بند براہ کرم۔ یہِ چھُ مسجد منٛز بہٕ اعلان کران۔ اگر امہِ پتہٕ تہِ تُہۍ کٔرِو، تُہۍ کٔرِو پانس سۭتۍ خیانت، تیٚلہِ کیٛاہ فٲیدٕ چھُو تۄہہِ واز بوزُن؟ لہذا لایو کرِ نہٕ کٕہٕنۍ، ریکارڈ اگر کرُن آسہِ، کٔرِو تُہۍ ریکارڈ، بہٕ کرٕ نہٕ انکار۔ تہٕ أسۍ چھِنہٕ جمٲعتی طور تہِ امِکۍ روادار کینٛہہ، بلکہِ چھِ اتھ جمٲعتی طور تہِ اسہِ پابندی۔ أسۍ چھِ انسٲنی مخلوق، اسہِ اندر چھِ یِم دۄشوے چیٖز۔ یہِ زن تۄہہِ سارنٕے آسہِ معلوم، بہٕ پاوٕ یادٕے یوت۔ مجلس چھِ صرف یاد پاونہٕ خٲطرٕ۔ کیازِ قرآن چھُ ونان، "وذکر فإن الذکری تنفع المؤمنین"۔ یِمن پٲوِو تُہۍ یاد، یاد پاوُن چھُ فٲیدٕ واتناوان مومنس۔ أسۍ چھِ أکِس اکھ یاد پاوناونہٕ خٲطرٕ، أسۍ چھِنہٕ مخالفت کرنہِ، أسۍ چھِنہٕ أکِس اکھ، اللہ بچٲیِن، دستار والنہِ، أسۍ چھِ أکِس اکھ سٕنٛدۍ خیر خواہ۔ اسہِ چھُ وننہٕ یِوان، ییٚلہِ أسۍ قرآن مجید چھِ پران، "فألهمها فجورها وتقواها"، گۄڈٕ چھُ واریاہ قسم ہاوان پروردگار، "والشمس وضحاها والقمر إذا تلاها والنهار إذا جلاها والليل إذا يغشاها والسماء وما بناها والأرض وما طحاها ونفس وما سواها"۔ بیٚیہِ چھُم نفسُک قسم، بیٚیہِ ییٚمۍ یہِ نفس شوٗر، ییٚمۍ یہِ نفس سیوٚد کوٚر، ییٚمۍ یہِ نفس ٹھیٖک کوٚر، پتہٕ ترٛووُن أتھۍ نفسس اندر، "فألهمها فجورها وتقواها"۔ أتھۍ نفسس اندر ترٛٲے دۄشوے چیٖز رۄبِ کائنات۔ اتھ اندر ترٛوو غلطُک عنصر تہِ، اتھ اندر چھُ نیکی ہُنٛد عنصر تہِ۔ وۄنۍ ییٚمہِ چیٖزٕ سۭتۍ نیکی ہُنٛد عنصر چھُ ہائی لائٹ گژھان، ییٚمہِ چیٖزٕ سۭتۍ نیکی چھِ غلبہٕ لبان، سُہ چیٖز اپناونُک تہٕ عملاونُک چھُ حُکم بنی آدمس۔ یِہوٚے چھِ مجلس۔ اگر بہٕ اختتام کرٕ، یہِ چھُ ییٚمیُک نچوڑ۔ مگر امہِ باوجوٗد چھُ انسٲنی زندگی اندر گۄناہ گژھان۔ لاکھ کوشش کے باوجود ہم سب مختلف لحظات و لمحات میں مختلف کوتاہیوں اور کمزوریوں کے شکار ہو رہے ہیں، جن کو شرعی اصطلاح میں گناہ کہا گیا ہے۔ أتھۍ آو وننہٕ شرعی اصطلاحس اندر، تُہۍ ہسا چھِو کوششہِ باوجود گژھان گۄناہن اندر مبتلا۔ یتھ پٮ۪ٹھ حدیث مبارک تہِ مےٚ تۄہہِ برونٛہہ کنہِ پوٚر، فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، "کل بنی آدم خطاء۔" یہِ چھُ تا مشدد، یِمو عربی پوٚرمُت آسہِ تِمن ترِ یہِ فکرِ۔ "کل بنی آدم خطاء وخیر الخطائین التوابون۔" ونن والیا ژٕ کر اعلان، بوزن والیا ژٕ بوز۔ گامٕکۍ مسلمان، قصبٕکۍ مسلمان، پننِس پانس اندر سٮ۪ٹھاہ زیادٕ دعویٰ کرن والیا، پٔزیور پیغمبر چھُے فرماوان صلی اللہ علیہ وسلم، اکھ جماعت چھِ کائناتس اندر، یِم گۄناہو نِش چھِ منزہ تہٕ پاک۔ تِم گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ تِمن چھِ ونان أسۍ معصوم عن الخطا، تِمن چھِ أسۍ ونان معصوم عن ال، تِمن متعلق سونٛچُن تہِ گۄناہس متعلق چھُ چانہِ تہٕ میانہِ خٲطرٕ کفرس واتنُک سبب۔ أسۍ ہٮ۪کو نہٕ سوٗنٛچِتھ کینٛہہ، تِمن نِش چھُ گۄناہ۔ تِم چھِ بچپن پٮ۪ٹھٕے آسان اعلیٰ اوصافن ہٕنٛدۍ مٲلِک، کیازِ تِمن چھُ یِمو گۄناہو نِش بچاون وول پانہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ امہِ پتہٕ وۄنۍ یِم تہِ آیہِ، وٕچھ لفظ کیٛاہ چھُ، "کل بنی آدم خطاء"، اولاد آدم ییٖتۍ چھِ تہٕ تیٖتۍ انبیاء کرام بغٲر صلوات اللہ تعالیٰ علیہم اجمعین۔ یِم چھِ خطاؤن، یِم چھِ واریاہ زیادٕ خطا کار، یِم چھِ واریاہ زیادٕ، واریاہ زیادٕ گۄناہ گار۔ یِمن گۄناہن چھِ مُسلمانو ترٛےٚ قٕسم۔ کٔژ قٕسم؟ ترٛےٚ قٕسم۔ تُہۍ تھٲیزیو مےٚ کُن توجہ، أتھۍ متعلق کرٕ بہٕ تۄہہِ برونٛہہ کنہِ کینٛہہ بیان کرنٕچ کوٗشش۔ گۄڈٕنیُک قٕسم گوٚو صغیرہ، دوٚیِم قٕسم گوٚو کبیرہ، ترٛیٚیِم قٕسم گوٚو اکبر الکبائر۔ یِتھ پٲٹھۍ تہِ ہیٚکِو تُہۍ ؤنِتھ۔ گۄڈٕنیُک قٕسم گوٚو صغائر، دوٚیِم قٕسم گوٚو کبائر، ترٛیٚیِم قٕسم گٔے اکبر الکبائر۔ گۄڈٕنیُک قٕسم گوٚو لۄکٹٮ۪ن گۄناہن پٮ۪ٹھ، دوٚیِم قٕسم گوٚو بڑٮ۪ن گۄناہن پٮ۪ٹھ، ترٛیٚیِم قٕسم گوٚو بڑیو گۄناہو اندر تہِ بٔڑۍ گۄناہ۔ یِم صغیرہ گۄناہ چھِ، لۄکٕٹۍ لۄکٕٹۍ گۄناہ، یِم کِتھ پٲٹھۍ چھِ معاف گژھان؟ گوٚبرۍ میٲنۍ تھاوان یاد، عزیز میٲنۍ تھاوان یاد، شفیق میٲنۍ تھاوان یاد، اگر ماجہِ آسن بوزان، کورِ آسن بوزان، تِم تہِ تھاوان یاد۔ فرماوان مسلم کتاب الطہارہ کے حوالہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ٲسۍزیو پانے پران، کیازِ اکہِ لٹہِ پٔرِو صلی اللہ علیہ وسلم، 10 رحمژٕ کَرِوٕ نٲزِل پروردگار، 10 درجات کَرِوٕ بلند پروردگار، 10 خطا کَرِوٕ معاف پروردگار۔ أسۍ کَمہِ خٲطرٕ آمٕتۍ؟ گۄناہن معٲفی ژھانڈنہٕ خٲطرٕ۔ بہٕ پرٕ محمد، تُہۍ پٔرِو صلی اللہ علیہ۔ 10 خطا کَرِوٕ معاف پروردگار، 10 رحمژٕ کروٕ نازل پروردگار، 10 درجاتن منٛز کروٕ بلندی عطا پروردگار۔ ژھۄپہٕ کٔرِتھ بِہِو، نِندٕر کٔرِو، بخیل لیکھوٕ ذاتِ پاکہِ حضرت اللہ۔ یُس نامہِ مبارک بوزنہٕ پتہٕ درود پرِ نہٕ کینٛہہ، تٔمِس ووٚنُکھ بخیل۔ مےٚ نہٕ، بخیل ووٚنُس رسول اللہ صلی اللہ علیہ وسلم۔ پانے ٲسِو پران۔ اگر خطیبس بار بار وننہٕ پتہٕ کُنہِ ساتہٕ مشرف گژھِ، ممکن چھُ أمِس ہیٚکہِ درگُزر گٔژھِتھ، مگر یُس بوزن وول آسہِ، تٔمِس چھنہٕ باقٕے کتھٕ کرنہِ کینٛہہ، تٔمِس گژھِ یاد روزُن ضروٗر صلی اللہ علیہ وسلم۔ فرماوان مسلم کتاب الطہارہ کہِ حوالہٕ، راوی چھُ حضرت عثمان بن عفان رضی اللہ تعالیٰ، ییٚمِس ونان چھُ عثمان ذی النورین، عثمان ذی النورین رضی اللہ تعالیٰ۔ فرماوان، من توضأ فأحسن الوضوء۔ گۄناہگار چھُ ونن وول تہِ تہٕ بوزن وول تہِ۔ وۄنۍ اگر یژھان چھُکھ مےٚ گژھِ پروردگار کرُن گۄناہ معاف، تیٚلہِ چھُے اکھ سبب یہِ تہِ، من توضأ، ییٚمۍ تۄہہِ منٛز کوٚر وضوٗ۔ کیٛاہ کوٚرُن؟ وضوٗ۔ فأحسن الوضوء، مگر کوٚرُن رُت وضوٗ۔ یِم چھِ ترٛےٚ لفظ۔ تُہۍ تھٲیزیو یاد، ییٚتہِ چھُ گوٚبٕرۍ جوان، اوے چھُس بہٕ یِم کتھٕ ونان، نتہٕ ونہٕ ہا نہٕ کینٛہہ، نتہٕ ونہٕ ہا بہٕ سادگی منٛزٕے۔ اکھ گوٚو واوس پٮ۪ٹھ ییٚلہِ پیش آسہِ، تتھ چھِ ونان وضوٗ۔ کیٛاہ چھِس ونان؟ ییٚلہِ واوس پٮ۪ٹھ زبر آسہِ، تتھ کیٛاہ چھِ ونان؟ وضوٗ۔ ییٚلہِ واوس پٮ۪ٹھ زیٖر آسہِ، تتھ کیٛاہ چھِ ونان؟ وضوٗ۔ یِم چھِ فقہی اصطلاح، یِم ترٛٮ۪شوَے چھِ زاننہِ مُسلمانس ضروٗری۔ یُس ہوٚتہِ چھُنہ حدیث ہٲیِتھ، طلب العلم فریضة على كل مسلم، علم حٲصِل کرُن چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پٮ۪ٹھ فرض۔ امیُک مطلب گوٚو نہٕ پرٛٮ۪تھ کانٛہہ مُسلمان بنہِ عٲلِم۔ امیُک مطلب گوٚو مُسلمانس گژھِ کم از کم وضوٗہٕچ، غسلٕچ، نمازن ہٕنٛز، عقیٖدٕچ، روزن ہٕنٛز، حجٕچ، زکاتٕچ تعلیٖم آسٕنۍ ضروٗر۔ اگر یہِ 60 وُہُر اوس، پتہٕ اوس نہٕ أمِس وضوٗ معلوٗم، أمۍ سٕنٛز زندگی چھَنہٕ 60 وُہُر ٲسِتھ تہِ رۄب سٕنٛدِس دربارس اندر کانٛہہ وزن۔ یہِ ٲسۍتن PhD، یہِ ٲسۍتن BBA کرن وول، یہِ ٲسۍتن MBA کرن وول، اگر نہٕ أمِس فنڈامنٹل معلوٗم آسہِ، اگر نہٕ أمِس بیسک معلوٗم آسہِ، اگر نہٕ أمِس وضوٗ تہٕ وضوٗہس منٛز فرق تگہِ کرٕنۍ، أمۍ سُنٛد PhD آسُن چھُنہٕ قابل اعتبار۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، ییٚلہِ واوس پٮ۪ٹھ پیش آسہِ، تیٚلہِ گوٚو وضوٗ۔ کیٛاہ گوٚو؟ سُہ گوٚو تِم تان چھلٕنۍ یِم أسۍ وضوٗہس منٛز چھلان چھِ۔ سُہ گوٚو تِم تان چھلٕنۍ، تِم اعضا چھلٕنۍ یِم أسۍ وضوٗہس منٛز چھلان۔ ییٚلہِ واوس پٮ۪ٹھ آسہِ زبر، سُہ کیٛاہ گوٚو؟ وضوٗ۔ سُہ گوٚو سُہ آب کرُن استعمال یُس أسۍ وضوٗہس منٛز چھِ آب استعمال۔ یُس وضوٗہس منٛز أسۍ آب چھِ کران استعمال، تتھ کیٛاہ چھِ ونان؟ واوس پٮ۪ٹھ ییٚلہِ کیٛاہ آسہِ؟ زبر۔ ییٚلہِ واوس پٮ۪ٹھ زیٖر آسہِ، سُہ گوٚو وضوٗ۔ سُہ گوٚو سُہ بانہٕ یُس أسۍ وضوٗہس منٛز چھِ استعمال کران۔ اوے چھُ ربانی عٲلِم ونان عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ تعالیٰ عنہما، ربانی عٲلِم۔ سُہ کُس گوٚو ربانی عٲلِم؟ یُس نا سورہ آل عمرانس اندر، بہٕ ما گژھٕ اورٕ یورٕ، مےٚ پاون یاد ریاض صٲب، باقٕے میٲنۍ عزیز پاون مےٚ یاد۔ تتہِ چھُ، "كونوا ربانيين بما كنتم تعلمون الناس وبما كنتم تدرسون"۔ تُہۍ بٔنۍزیو ربہٕ وٲلۍ۔ عبداللہ ابن عباس رضی اللہ عنہما ہس پرٛژھُکھ، یہِ کیٛاہ چھُ اتھس رب ونان؟ "كونوا ربانيين بما كنتم تعلمون الناس وبما كنتم تدرسون"۔ فرمون، ربانی عالم گوٚو سُہ، "الذي يربي الناس بصغار العلم قبل الكبار"۔ یُس لُکن لۄکٕٹۍ مسلہٕ تارِ گۄڈٕنیتھ فکرِ بڑیو مسلو۔ علامہ اقبال چھُ أکِس جایہِ یتھ قومس گِلہٕ کران، دپان چھُس، ڈھونڈنے والا ستاروں کی گزرگاہوں کا۔ یہِ شعر لگِوٕ تۄہہِ بکار میانٮ۪ن گوٚبرن۔ دپان چھُس، ڈھونڈنے والا ستاروں کی گزرگاہوں کا، اپنے افکار کی دنیا میں سفر کر نہ سکا۔ آسمانس پٮ۪ٹھ پنٕنۍ پہنچ پیش کرن والہِ، آسمانس پٮ۪ٹھ پنٕنۍ قدم ٹھہراون والہِ، مگر ییٚلہِ بہٕ چانہِ زندگی کُن چھُس نظر تراوان، ژےٚ چھُنہٕ زٔمیٖنس پٮ۪ٹھ تہِ وُنہِ پکُن تگان۔ یہی ہماری حالت بنی ہوئی ہے۔ ایک دوسرے پر ہم تنقید کرنے میں بہت آگے ہیں، ایک دوسرے کو ڈیفیٹ دینے میں ہم بہت جرات مندانہ کردار پیش کرتے ہیں، ایک دوسرے کو تنقید کرنے میں ہم بہت ماہر ہیں۔ لیکن ییٚلہِ وضوحٕچ کتھ چھِ یِوان، ییٚلہِ نظر چھِ تراوان پننٮ۪ن پننٮ۪ن بستین کُن، یُس گوٚبُر میون، یُس کوٗر میٲنۍ واریاہ کتھ چھِ کران، تٔمِس چھُنہٕ وُنہِ 23 وُہُر، 24 وُہُر، 22 وُہُر ٲسِتھ وضو تہِ تگان کرُن۔ کران چھُسا؟ چھُسا تگان؟ تتہِ چھُ آیت، "من توضأ فأحسن الوضوء"۔ ییٚمہِ تۄہہِ منٛز کوٚر وضو، پتہٕ کوٚرُن بہتریٖن وضو۔ سُہ کیٛاہ گوٚو بہتریٖن وضو؟ سُنت مطابق، یِتھ پٲٹھۍ وضو ہیٚچھناونہٕ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وضو چھُ گژھان شروع اتھٕ پُٹھراونہٕ پٮ۪ٹھ۔ استنجا چھُنہٕ وضوہس سۭتۍ واٹھ تھاوان، استنجا چھُنہٕ وضوہس سۭتۍ واٹھ تھاوان۔ وُنۍ چھُ وضو کٔرِتھ اگر مےٚ یا تۄہہِ منٛز کٲنٛسہِ وضو پھٕٹہِ، امامس گژھِ نہٕ پھُٹُن گۄڈٕ کینٛہہ۔ اگر امامس پھُٹ، تیٚلہِ گژھِ نا مسلہٕ کھڑا۔ دپن، ہے، امامس تہِ پھُٹ وضو، ہیٚکہِ پھٕٹِتھ۔ امام تہِ چھُ بشر، مگر ییٚمہِ قومٕچ حالت چھِ یِژھ، فرمووُکھ کہِ اگر کٲنٛسہِ وضو پھٕٹہِ، أمِس گژھِ صفہٕ منٛز جاے ترٛاوٕنۍ۔ ییٚتہِ چھِ بیٛاکھ اصطلاح دپان، أمِس پزِ نستہِ تہِ کرٕنۍ تھپھ۔ یہِ چھِ کٲشِر اصطلاح، یہِ چھَنہٕ شرعی اصطلاح۔ أمِس کیٛاہ پزِ کرُن؟ نستہِ تھپھ۔ أمِس پزِ نٮ۪بر نیرُن، نستہِ پزٮ۪س تھپھ کرٕنۍ۔ یہِ چھِ کٲشرٮ۪و پنٕنۍ اصطلاح بنٲومٕژ تاکہِ مقتدین ترِ فکرِ أمِس پھُٹ۔ نتہٕ چھُنہٕ یہِ شرعی طور أمۍ سٕنٛدِ خٲطرٕ باؤنڈیشن کینٛہہ کہِ یہِ کرِ نستہِ تھپھ۔ یہِ پٔکۍتن صفہٕ برونٛٹھ، ژٕ ترٛٲوزِ أمِس جاے، یہِ چھُنہٕ رُکاوُن کینٛہہ۔ أمِس پٔچ آواز، نہ کوٚرُن لۄکُٹ پِشاب، نہ کوٚرُن بوٚڑ پِشاب۔ حنفی عالمن چھِ کتاب لیچھمٕژ، گوٚبرۍ میٲنۍ تھٲیزیو یاد، تٔمِس چھُ ناو مولانا محمد فاروق۔ تٔمۍ چھِ تِم احادیث کٔرمٕتۍ جمع، یِمن احادیثن منٛز وننہٕ آو، "لیس منا"، یعنی یِم شخص چھِنہٕ اسہِ اندر۔ تٔمۍ چھُ اوٚنمُت تتھ منٛز سُہ تہِ یُس ونان، مےٚ پٔچ آوازٕے یوت۔ وۄنۍ چھُ أمِس وضو دۄہراوُن۔ اگر أمِس نٮ۪مازِ ہٕنٛز ٲس دوٚیِم رکعت، أمِس چھِ اَمہِ پتہٕ سٲرٕے نٮ۪ماز دۄہراوٕنۍ۔ یُس مسلہٕ کٔشیٖرِ منٛز عام چھُ کہِ أمِس چھِ اَتے پٮ۪ٹھ نٮ۪ماز لاگٕنۍ، سُہ چھُنہٕ صحیح۔ أمِس چھِ سٲرٕے نٮ۪ماز دۄہراوٕنۍ۔ أمۍ ٲسۍتن اوٚتتھ تام ترٛےٚ رکٲژ تہِ پجمٕژ، أمِس پھُٹ وضو، اَمہِ پتہٕ چھِ أمِس نَیہِ سرٕ نٮ۪ماز شروع کرٕنۍ۔ میانیو عزیزو تہٕ میانیو شفیقو، مولانا محمد فاروق خانن چھِ أنمٕژ لیس منا، محنت کٔرمٕژ، لیس منا، تِم سٲری احادیث کٔرمٕتۍ أکسٕے جایہِ جمع، یِمن منٛز رسول اللہ صلی اللہ علیہ وسلمو فرمو، "لیس منی، لیس منا"۔ ہُہ گوٚو صیغہ واحد، یہِ گوٚو صیغہ جمع۔ سُہ چھُ اوٚنمُت تٔمۍ سُہ شخص تہِ یُس دپان، مےٚ چھُنہٕ وارے یِوان، بہٕ چھُس امہِ پتہٕ گۄڈٕ استنجا کران۔ وضو کتہِ پٮ۪ٹھ چھُ شروع گژھان؟ اتھٕ پُٹھراونہٕ پٮ۪ٹھ۔ أسۍ ٲسۍ اَکہِ دۄہ مولانا شوکت احمد شاہ، سٲری پٔرِو رحمت اللہ، سارنٕے اسلٲمی جمٲژن ہٕنٛدۍ زِٹھۍ یِم گُزریمٕتۍ، تِمن کٔرِن مغفرت۔ سُہ تہٕ بہٕ ٲسۍ مرکزی جمعیت اہل حدیث ہند کِس دفترس اندر۔ وہاں پہ ہمیں ایک بزرگ ملا، اس نے جب سنا یہ کشمیر سے آئے ہیں، اس نے ہماری طرف بہت عجیب نظر سے دیکھا، بہت عجیب نظر سے۔ میں نے مولانا سے کہا، "مولانا صاحب، یہ ہمیں اس نظر سے کیوں دیکھتا ہے؟" اس نے کہا، "ایک بہت عرصہ گزرا جب میں آپ کی وادی میں آیا تھا، لیکن میں نے ایک ڈسٹرکٹ میں دیکھا۔" ناو ونہٕ نہٕ بہٕ کینٛہہ، شریعت چھُم نہٕ اجازت دِوان کینٛہہ۔ "وہاں پہ میں نے لوگوں کو اپنے کپڑے اوپر اٹھاتے ہوئے دیکھا اور استنجا کرتے رہے، ایک دوسرے کے پوشیدہ مقام کو بھی وہ دیکھتے رہتے تھے۔ کیا آج بھی ایسا ہی کشمیر میں پایا جاتا ہے؟" کتھ چھےٚ میٲنۍ فکرِ تران؟ گۄڈٕنیتھ دیٖزیو، سٔنۍزیو مسلس۔ استنجا کرُن چھُ سُنت، پردٕ کرُن کیٛاہ چھُ؟ پردٕ کرُن کیٛاہ چھُ؟ فرض۔ یہِ تہٕ مسلہٕ غلط سمجھو، یہِ تہٕ مسلہٕ غلط سمجھو۔ ییٚمہِ ساتہٕ لۄکُٹ پِشاب کرِ، أمِس چھُنہٕ ضروٗری پوشیدٕ مقامس اندر پٔتِم حصہٕ چھلُن۔ أمِس چھُ، اگر یہِ برونٛٹھمٕے یوت حصہٕ چھلہِ، أمِس ووٚتھ استنجا نکھٕ۔ علماء چھِ دپان، اگر أمۍ میٚژ ہیٚژ، پتہٕ چھُ أمِس کُنہِ جایہِ خیال، ییٚتھس چھُ بے پردگی ہُنٛد احتمال، ییٚتھس وٕچھن میون ستر۔ کیٛاہ وٕچھن میون؟ استنجا کرُن کیٛاہ چھُ؟ سُنت۔ پردٕ کرُن کیٛاہ چھُ؟ فرض۔ علماء چھِ دپان، ییٚتھس أمِس ایپریہینشنز آسن، خدشات آسن، میون ستر وٕچھن لوٗکھ، یہ ہیٚیِن صرف میٚژے یوت کٲم، اس وقت اس کو پانی لینے کی ضرورت نہیں ہے، اس وقت اس پہ پردہ لازمی اور ضروری بنتا ہے۔ کتھ چھےٚ فکرِ تران؟ یہِ تھٲیزیو لیکھِتھ میانیو عزیزو تہٕ میانیو شفیقو۔ فرمووُکھ، "من توضأ"، ییٚمۍ وضو کوٚر، کیٛاہ کوٚرُن؟ "فأحسن الوضوء"، کتب ستہ، کتب شےٚ کتاب، یِم زن تۄہہِ سارنٕے مسلمانن نِش معتبر چھِ۔ تُہۍ تہِ کٔرۍزیو غور۔ پرٛٮ۪تھ کٲنٛسہِ محدثن چھِ پننہِ کتابہِ منٛز اوٚنمُت کتاب الوضو۔ تَلہٕ سا ییٚتہِ تہِ کرو أسۍ بلا لحاظ مسلک و جماعت، لڑایہِ تہٕ جھگڑٕ بغٲر۔ بحثہٕ سۭتۍ تہٕ مناظرٕ سۭتۍ چھُنہٕ انقلاب کُنہِ قومس آمُت۔ آمُت چھا؟ انقلاب چھُ آمُت، تبدیلی چھِ آمٕژ، اصلاح چھُ گوٚمُت، ییٚلہِ قومن علمس سۭتۍ پنُن پان جوٗڑ۔ بہٕ دِمہٕ ہا پننِس پانس تہٕ تۄہہِ آز سوال، اکھ نفر تُلِن اتھٕ تھوٚد، یُس دپہِ، مےٚ چھِ شٮ۪نوٕنی کتابن منٛز کتاب الوضو پوٚرمُت پننہِ زندگی منٛز، 60 وُہُر ووتُس بہٕ۔ بخاری شریفس منٛز کتاب الوضو، مسلم شریفس منٛز کتاب الوضو، ابن ماجہ شریفس منٛز کتاب الوضو۔ ؤنِو، اسہِ چھا پننہِ زندگی اندر 60 وُہُر وٲتِتھ، 50 وُہُر وٲتِتھ، 40 وُہُر وٲتِتھ، 40 وُہُر وٲتِتھ چھا مےٚ پننہِ زندگی اندر اکہِ لٹہِ پوٚرمُت کُنہِ کتابہِ ہُنٛد کتاب الوضو؟ پوٚرمُت چھا؟ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ کوٗر گژھِ نہٕ مرتد بٔنِتھ، ادٕ کیٛاہ گژھِ؟ تۄہہِ چھا کتھ میٲنۍ فکرِ تران؟ کوٗر گژھِ نہٕ مرتد بٔنِتھ، ادٕ کیٛاہ گژھِ؟ ییٚمِس نہٕ 23 ؤری وٲتِتھ وُنہِ تعارُف چھُ پننہِ کتاب الوضوہُک، کۄس کوٗر چھِ کۄلگٲمِس اندر یۄس دعویٰ کرِ، مےٚ چھُ پوٚرمُت حرفن حرفن کتاب الحیض؟ کتاب پوٚرمُت چھا؟ امام مالک ییٚلہِ درس اوس دِوان، موطا امام مالک، کائناتس منٛز چھِ گۄڈٕنِچ کتاب حدیثن ہٕنٛز لیکھنہٕ آمٕژ، سۄ چھِ موطا امام مالک۔ ییٚلہِ امام مالک اوس درس دِوان پننٮ۪ن شاگردن، کوٗر ٲس روزان دروازس پٔتۍ کِنۍ۔ بیٚیہِ دۄہ ییٚلہِ سبق بوزنٲیِتھ ہیٚیہِ ہے پننٮ۪ن شاگردن امام مالک، سٲری پٔرِو رحمت اللہ، کوٗر ٲس دروازس دِوان یِتھ پٲٹھۍ دستک، اگر کٲنٛسہِ شاگردس متن گژھِ ہے غلط۔ تۄہہِ چھا کتھ میٲنۍ فکرِ تران؟ یعنی سٲرٕے موطا امام مالک ٲس حفظ کٔمِس؟ امام مالک سٕنزِ کورِ۔ ییٚلہِ شاگرد بوزنایہِ ہے قال رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ بوزنایہِ حدیثُک متن، اگر أمِس زیرِ زبرِ پیشس منٛز گژھِ ہے فرق، اعرابن منٛز گژھِ ہے فرق، الفاظن منٛز گژھِ ہے فرق، کوٗر ٲس پٔتۍ کِنۍ دروازس دِوان دستک، دپان ٲس، أمۍ کوٚر خطا، أمۍ پوٚر نہٕ صحیح حدیث مبارکُک متن۔ از زن دپو کورِ متن کیٛاہ گوٚو، پتہ چھا سا؟ از زن ونو کورِ سند کیٛاہ گٔے، پتہ چھا سا؟ مرتد گژھِ نہٕ، ادٕ کیٛاہ گژھِ؟ ارتداد گژھِ نہٕ، ادٕ کیٛاہ گژھِ؟ ییٚمِس نہٕ 40 وُہُر وٲتِتھ معرفت رب، ییٚمِس نہٕ 30 وُہُر وٲتِتھ معرفت رسول، سٲری پٔرِو صلی اللہ علیہ، ییٚمِس نہٕ 30 وُہُر وٲتِتھ معرفت اسلام، چھِ ترٛےٚ معرفت۔ معاف کٔرۍزیو مےٚ تُہۍ، ییٚلہِ ییٚتہِ معرفتُک لفظ چھُ یِوان، ییٚتہِ چھُ ذہنس منٛز یِوان نوٚٹ سارن۔ ییٚتہِ چھُ سمجھمُت معرفت گٔے شاید برٛٮ۪سوارِ دۄہ نٔٹِس پتہٕ پتہٕ، سارنہِ پتہٕ پتہٕ، پیٖرن پتہٕ پتہٕ، ربابس پتہٕ پتہٕ، یہِ گٔے معرفت۔ سۄ گٔیا معرفت کِنہٕ سۄ گٔے جہالت؟ لڑایہِ بغٲر، سۄ چھا معرفت کِنہٕ جہالت؟ ییٚمۍ قومن جہالتس کوٚر معرفت ناو، معرفتس دوٚپُن یہِ چھُ کھۄکھُر۔ کورِ ونو دعایہِ قنوت چھے یاد، یۄس کوٗر مٲنٛزِ رٲژ منٛز چھُ کھۄفتن پٔرِتھ تُمبکھ نٲر تُلان، ییٚلہِ فجر بانگ تہِ چھِ پران، تُمبکھ نارِ چھُنہٕ ٹھس مۄکلان۔ مول چھُ نیٚبرٕ کنہِ آسان، دپان چھِ، سدٕر چھُ میانہِ کورِ۔ کیٛاہ چھُس؟ سدٕر چھُ میانہِ کورِ۔ أمۍ سٕنٛدۍ مٲلِس چھِ دپان، أمۍ سورہ نساء پوٚرمُت؟ مرتد گژھِ نہٕ، ژلہِ نہٕ سٲنۍ کوٗر، مذہب کرِ نہٕ چینج، ادٕ کیٛاہ کرِ؟ قصور ہمارا ہے، اس بچی کا کوئی قصور نہیں ہے۔ ہم جو ٹھیکیدار بنے ہوئے ہیں، ہم نے جو اپنے آپ کو مسلمان نام دیا ہے، میں والد ہو کے ابھی مسلمان باپ بننے میں ناکام ہوا ہوں۔ بہٕ چھُس نہٕ وُنہِ مُسلمان مول بنیومُت، بہٕ چھَس نہٕ مُسلمان موج بنیمٕژ۔ 18 ؤری اوس عمر ییٚلہِ ایمان اوٚن معاذ ابن جبل، سٲری پٔرِو، رضی اللہ تعالیٰ۔ کٔژ ؤری ٲس؟ پتہٕ چھِ لیکھان علماء، یا ٲس 36 ؤری، یا ٲس 37 ؤری، یا ٲس 38 ؤری۔ توجہ تھٲیزیو گوٚبرۍ میٲنۍ۔ یا ٲس 36 ؤری، یا ٲس 37 ؤری، یا ٲس، ییٚلہِ فوت گوٚو۔ 18 وُہٕرۍ اوٚنُن، 37 یا 38 یا 36 وُہُر گُزریو، کٔژ ؤری آیہِ؟ 18 ؤری، 19 ؤری یا 20 ؤری؟ یی آیا؟ 18 ؤری، 19 ؤری یا 20 ؤری؟ گٔژھِو پٔرۍتو مستدرک الصحیحین۔ ناو چھا میٲنِس گوٚبرس یاد؟ مےٚ چھُنہٕ معلوٗم۔ ناو چھُ اَسہِ واریاہ یاد۔ اَسہِ چھِ سینچوری تہِ پتہ، اَسہِ چھِ جنرل نالیج تہِ پتہ، اَسہِ چھِ شارٹ فارم تہِ پتہ، اَسہِ چھِ سٲرٕے نالیج۔ أسۍ چھِ غریٖب أکسٕے جایہِ۔ سُہ گوٚو ییٚلہِ اسلامٕچ کتھ وۄتھِ، ایٖمانٕچ کتھ وۄتھِ، تتہِ تھوٚو قومن یاد رٹہِ یِمن مولوین۔ قومن کیٛاہ تھوٚو یاد؟ رٹہِ یِمن۔ ژےٚ ہیٚکی نہٕ مولوی ایکسپلایٹ کٔرِتھ کینٛہہ، نہ ہیٚکہِ یہِ عذر چٔلِتھ، بہٕ ڈولُس ییٚمۍ مولوین۔ رۄب دِیِن تمہِ نِش نجات۔ نہ ڈولُس بہٕ ہُمۍ مولوین، نہ ڈولُس بہٕ ہُمۍ عٲلمن۔ یہ عذر چلنے والا نہیں ہے۔ 18 سال کی عمر میں ایمان لایا، 36 سال کی عمر میں فوت ہوئے، 37 یا 38 سال کی عمر میں، 18، 19 یا 20 سال عمر پائی اسلام قبول کرنے کے بعد، لیکن جب کل قیامت قائم ہوگی، جماعت یِن الگ الگ کرنہٕ، عٲلمن ہٕنٛز جماعت تہِ آسہِ الگ۔ پروردگارا، أسۍ چھِنہٕ عٲلم، مگر کرکھ نا اسہِ تہِ عٲلمن منٛز شُمار؟ عٲلمن آسہِ وقارٕے الگ، مگر حدیث چھُ، انہ یأتی یوم القیامۃ امام العلماء برطوۃ، زٕ لفظ چھِ، برطوۃ وفی روایۃ بربوۃ، برطوۃ وفی روایۃ بربوۃ۔ کُس؟ ان معاذ ابن جبل یأتی یوم القیامۃ امام العلماء برطوۃ وفی روایۃ بربوۃ۔ کل جب قیامت قائم ہوگی، ییٚلہِ عٲلم آسن الگ، عٲلمن یُس شخص قیادت آسہِ کران، سُہ آسہِ یِہوٚے ییٚمۍ صرف 18 ؤری عمر چھِ لٔبمٕژ اسلام اننہٕ پتہٕ۔ یِم اولین و آخرینن منٛز عٲلم آسن، عٲلمن ہُنٛد سربراہ آسہِ قیامت دۄہ، سُہ آسہِ معاذ ابن جبل۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ صرف لبن 18، 19 یا 20 ؤری اسلام اننہٕ پتہٕ عمر، 20 ؤرین منٛز کوٚرُن یوٗتاہ علم حٲصِل، زبٲنہِ نبوت درٛاو۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ مےٚ دوٚپ مےٚ گژھِ مشرب، تۄہہِ مہٕ گژھنو مشرب۔ زبٲنہِ نبوت درٛاو صلی اللہ علیہ وسلم، اعلم امتی، اعلم امتی، یعنی میانہِ امت منٛز یُس ساروی کھۄتہٕ زانن الحلال والحرام، ییٚمہِ امت منٛز یُس ساروی کھۄتہٕ زیادٕ حلال و حرامُک علم تھاون وول، سُہ چھُ یِہوٚے 18 سال جس نے اسلام قبول کرنے کے بعد عمر پائی 19 یا 20 سال، 20 سال میں اتنا علم حاصل کیا، زبان نبوت درٛاو صلی اللہ علیہ وسلم۔ میانہِ امت منٛز چھُنہٕ أمِس شخصس برابر حلال و حرام زانن وول۔ أزیُک جوان کیٛاہ دعویٰ کرِ، پتہٕ پٔرتن کلہٕ گِلنٲیِتھ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ چلیا؟ چلیا؟ کلہٕ گِلنٲیِتھ پٔرتن مسجدن منٛز سٲرٕے اُمت، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس۔ دپٮ۪س، "ہے، 40 ؤریا، من توضأ فأحسن الوضوء"، ییٚمۍ وضوٗ کوٚر، پتہٕ کوٚرُن رُت وضوٗ۔ شرط تھووُکھ، وضوٗہٕے یوت نہٕ، تتہِ چھُ ہٲیِتھ رُت وضوٗ۔ سانہِ کورِ چھُنہٕ وضوٗ معلوٗم کینٛہہ، سٲنِس نیٚچوِس چھُنہٕ وضوٗ معلوٗم کینٛہہ۔ نماز خٲطرٕ کوٚر مےٚ وضوٗ، اگر گۄڈو بۄن ووٚتھ یزار۔ کتھ چھےٚ فکرِ تران؟ یہِ اوس زبیر علی زاے، رۄب کٔرنس مغفرت، سُہ موٗد لۄکٹُے پہم۔ سُہ اوس اتھ حدیثس تحقیق کران، دپان اوس، اگر تُہۍ ونان چھِو ییٚمہِ طرقہٕ چھُ یہِ ضعیف، مگر مےٚ چھِ واریاہ طرق امہِ حدیثٕکۍ نظرِ یِوان۔ یُس انسان نمازِ خٲطرٕ وضوٗ کرِ، پتہٕ وسٮ۪س نماز دوران یا وضوٗ پتہٕ گۄڈو بۄن یزار، مےٚ چھُ خوف تٔمۍ سُنٛد وضوٗ چھا مکمل؟ کتھ چھا فکرِ تران؟ مرد ٲسِتھ ییٚمِس نہٕ گۄڈو ہیوٚر یزار آسہِ نمازِ اندر، وضوٗ چھُن کوٚرمُت۔ زبیر علی زاے اوس ونان رحمت اللہ علیہ، مےٚ چھُ خوف تٔمِس چھا وضوٗ؟ ییٚلہِ نہٕ وضوٗ ہے تہٕ نماز گژھیا قبوٗل؟ گژھیا؟ کیازِ؟ مفتاح الصلاة الطہور۔ نمازِ ہٕنٛز کُنٛز چھِ پٲکی۔ ییٚتہِ ووٚن کٔشیٖرِ نمازِ ہٕنٛز کُنٛز گٔے سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ۔ اتھ چھِ ونان دعائے استفتاح۔ کیٛاہ چھِس ونان؟ دعائے استفتاح۔ ییٚمِس صاحبس نہٕ 60 ؤری، 40 ؤری گُزرنہٕ پتہٕ اسلامک ٹرمینالوجی معلوٗم، باقٕے ٹرمینالوجی چھِ اَسہِ سٲرٕے معلوٗم، مگر ییٚمِس نہٕ اسلامک ٹرمینالوجی معلوٗم، نماز کیٛازِ ونان نماز؟ ییٚمِس نہٕ یہِ پتہ آسہِ، سُہ کیٛاہ دعویٰ کرِ میٲنۍ پٲٹھۍ بہٕ گوس مُسلمان؟ تٔمۍ سُنٛد دعویٰ چھا پوٚز؟ پوٚز چھا؟ مرتد گژھِ نہٕ کوٗر، ادٕ کیٛاہ گژھِ؟ فیس بُکس پٮ۪ٹھ پوسٹ چڑھاونہٕ سۭتۍ چھنہٕ حق ادائیگی گژھان۔ پتہٕ تھٲیہوس میٲنۍ کلپ لٲگِتھ، میٲنۍ کلپ لٲگِہوس، دٔپِو اسہِ کوٚر حق ادائیگی پننِس گامس منٛز۔ ژےٚ 22 وُہُر ووتُکھ، ؤریس تھاوو اکھ ٹارگیٹ۔ اگر وُنۍ کرو صحیح، دپو أسۍ گژھو دۄدٕ پتھرِ ایکسکرشنس۔ کوٗتاہ؟ دۄدٕ پتھرِ۔ زرٛاڑِ پورِ منٛز کۭتیاہ گژھن تیار؟ سورُے زرٛاڑِ پوٗر گژھِ نا تیار؟ ہے، اسہِ ہسا چھُ گژھُن دۄدٕ پتھرِ ایکسکرشنس۔ اکھ لڑکہٕ چھُ کران راتس منٛز اکھ گٲڑۍ تیار۔ أمۍ سٕے لڑکس ییٚلہِ بہٕ سوال کرٕ، دپس، ون، 23 وُہُر ووتُکھ، اکھ بے نمٲز چھُتھا با نمٲز بنومُت؟ بنومُت چھُتھا؟ ہجرت کٔر رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن تھٲیزیو یاد، توجہ گوٚبرۍ مےٚ۔ مےٚ تگیا ونُن، تۄہہِ تگِوٕ بوزُن۔ گۄڈٕنیتھ سوٗزُکھ مدیٖنہٕ گۄڈَے وۄستاد مدیٖنُک، تٔمِس چھِ وَنان معلمِ مدینہ۔ کیٛاہ چھِس وَنان؟ تٔمِس چھُ ناو مصعب بن عمیر۔ ییٚتہِ چھِ وَنان مصعب۔ مصعب چھُنہٕ اصلی لفظ، اصلی لفظ چھُ مصعب۔ کیٛاہ چھُ لفظ؟ مصعب۔ مصعب بن عمیر، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ سوٗز گۄڈَے عٲلِم بٔنِتھ، معلم بٔنِتھ مدینہ منورہ۔ کٔمۍ سوٗز؟ رسول اللہ صلی اللہ علیہ وسلم۔ مصعب بن عمیر رضی اللہ تعالیٰ عنہ کوٚر ماحول تیار۔ ایک سال میں 80 سے 90 افراد کو تیار کیا۔ أکِس ؤریَس اندر کٔرِن 80 پٮ۪ٹھ 90 افراد تیار، یِم ہجرت کِس موقعس پٮ۪ٹھ گٔے پنٕنۍ دروازٕ یَلہٕ تراوان۔ کمن مسلمانن، مہاجرینن، یِمن متعلق ریاض صٲبن تۄہہِ اشارٕ کوٚر، میانیو عزیزو، یِم ٲسۍ تِم مسلمان بنٲومٕتۍ أکِس ؤریَس اندر۔ مصعب بن عمیر، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یورٕ گٔے مہاجر مسلمان، تیٚلہِ سا از ؤتھِن کانٛہہ مسلمان تھوٚد، دٔپِن، بہٕ چھُس یِژھ قربٲنی دِنہٕ خٲطرٕ تیار۔ شخصا گوٚو کھڑا، عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ، دوٚپنس، اقاسمک مالی نصفین ولازوجک۔ ادٕ اکھ ژٕ اتھٕ چھُنُے، ادٕ اکھ ژٕ پنٕنۍ پراپرٹی قربان کٔرِتھ، ادٕ اکھ ژٕ پنُن سورُے کینٛہہ ترٲیِتھ، ژےٚ چھے نہٕ بامبرُن کینٛہہ، ژےٚ چھُے نہٕ بامبرُن۔ اقاسمک مالی نصفین، مےٚ چھُ کوٚرمُت رۄبن مال عطا، ژٕ گوٚکھ نصفِ مالُک شریٖک۔ مےٚ چھِ کٔرمٕژ پروردگارن زٕ گرٕ واجنہِ عطا۔ تِم چھِنہٕ مےٚ ہامژٕ کٲنٛسہِ۔ اسہِ ہوو بِہٲرِس کِچن، ونیام نا؟ ہووا کِنہٕ نہٕ؟ تٔمۍ نیوا کِچنہٕ منٛز پتہٕ بانہٕ کِنہٕ تٔمۍ نی کوٗر؟ کیٛاہ نِیَن؟ باغس منٛز تہِ سوٗز کوٗر کٔمِس سۭتۍ؟ پتہٕ تتہِ نار ہیوٚتُن، تٔمۍ نارن زول پتہٕ گرٕ سورُے۔ پتہٕ کیٛاہ گژھِ تتہِ ودنہٕ سۭتۍ؟ ژےٚ سُہ دیوارٕے پتھر پووُتھ، یُس دیوار کھڑا اوس کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، دوٚپنس، بہٕ ہاوے دۄشوے گرٕ واجنہِ، اوسُم نہٕ اجازت، مگر ژٕ چھے مسلمان بوے۔ ژےٚ ما گژھی دِل آزُردگی، بہٕ آس مدینہ منورہ، دۄشوٕنی دپ بہٕ پردٕ تُلِو تھوٚد، دۄشوٕنی کُن تراو نظرہ، یتھ ژےٚ پسند یی اشارٕ کر یا خاے مےٚ پسند، بہٕ دِمس طلاق تہٕ عدت گُزرنہٕ پتہٕ انُن پننِس نکاحس اندر۔ یِم مسلمان ٲسۍ تیار کٔرمٕتۍ أکِس ؤریَس اندر مصعب بن عمیر، سٲری پٔرِو رضی اللہ تعالیٰ۔ ژٕ تہٕ بہٕ ہٮ۪مو پننہِ زندگی سام۔ وَن، مےٚ چھا پننہِ زندگی منٛز اکھ بے نمٲز بنومُت؟ بے نمٲز بنومُت چھُما اکھ بے نمٲز؟ ایکسکرشن نیُن چھُنہٕ کمال کینٛہہ۔ ژےٚ نِیَتھ زٕ گاڑِ ایکسکرشن، دۄدٕ پتھرِ، کتھ تام پتھرِ، کتھ تام پتھرِ، تتہِ چھِ پتھرٕ یِوان لاینہٕ، تتہِ چھُنہٕ تھوٚد وۄتھان۔ تتہِ پتھرٕ یِوان لاینہٕ، تتہِ چھُ کورٮ۪و تہِ آسان تی ماحول کوٚرمُت، لڑکو تہِ آسان تی ماحول کوٚرمُت۔ وۄنۍ بنیو بیٛاکھ ٹرنڈا، وۄنۍ گوٚو فیملی ایکسکرشن۔ زن چھِ باسان فیملی چھِ نامُکمل یوٚتام نہٕ کوٚت نِمہون ایکسکرشن۔ مگر زانٛہہ فیملی تھپھ کٔرمٕژ، پتہٕ نِمٕژ کٲنٛسہِ عٲلمس نِش، ییٚمۍ ہیٚچھناوُکھ وضوٗ؟ کانٛہہ مُسلمان ہیٚکہِ اَتھٕ تھوٚد تُلِتھ، مےٚ چھِ نِمٕژ پنٕنۍ فیملی کٲنٛسہِ عٲلمس نِش، مےٚ چھُ ووٚنمُت پننہِ کورِ، وَلہٕ بہٕ نِمَتھ فلٲنۍ عالمس نِش، سۄ ہیٚچھنایی وضوٗ تہٕ غسل۔ کانٛہہ مول ہیٚکہِ اَتھٕ تھوٚد تُلِتھ، بہٕ ہٮ۪تھ؟ یہ مت سوچو کہ یہ اہل الحدیث یہاں پہ تقریر کرتا ہے۔ حنفی تہِ مسلمان، اہل الحدیث تہِ مسلمان، کوئی ٹھیکہ دار نہیں ہے۔ کٕہٕنۍ ہیٚکہِ نہٕ أکِس اکھ حُکمِ کُفر دِتھ، نہ ہیٚکہِ کانٛہہ ؤنِتھ، بہٕ چھُس تھوٚد تہٕ یہِ چھُ کمزور۔ یُتھ نہٕ اہل حدیثس خیال آسہِ، بہٕ چھُس تھوٚد، یُتھ نہٕ حنفیس خیال آسہِ، بہٕ چھُس تھوٚد۔ تتہِ چھُ اکوے تھوٚد تہٕ بوٚڑ، سُہ گوٚو، ان اکرمکم عند اللہ، یُس اللہ تعالیٰ ہس کھوژوُن۔ أسۍ چھِ سٲری روگردان۔ نہ چھُ اہل حدیث وفادار، نہ چھُ حنفی وفادار۔ حنفین تہِ کٔر بے وفٲیی، اہل حدیثن تہِ کٔر بے وفٲیی دیٖنس سۭتۍ تہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ۔ ییٚلہِ خاندر صُبحن حنفیس تہٕ اہل حدیثس آسان فرقہ، مسجدِ منٛز ژُیِو لڑٲے، کھۄر رلٲیِو۔ مسجدن منٛز ژُیِو 8 تہٕ 20 پٮ۪ٹھ لڑٲے، گٮ۪ون والٮ۪ن تہٕ گٮ۪ون واجنٮ۪ن دِیِو 30-30 ساس اہل حدیث تہِ تہٕ ڈیکوریشن کٔرِو 2-2 لچھن۔ 18 سِنۍ بنایہِ حنفی، اہل حدیث دپٮ۪س، بہٕ بناوے 20۔ ہشہِ کانٛٹھ دِنس منٛز چھُ اتحاد، نۄشہِ کانٛٹھ دِنس منٛز چھُ اتحاد، 20-20 سِنٮ۪ن پٮ۪ٹھ چھُ اتحاد۔ اختلاف گوٚو مسجدِ منٛز، کھۄر رلاو نہٕ بہٕ۔ مولوی تہِ چھِ شاید کینٛہہ ونان، دپان چھِس، اگر یتھ درسگاہس سوٗزُتھ، حٲران چھُس بہٕ گژھان تٔمِس مولویس پٮ۪ٹھ یُس دپان درسگاہس منٛز چھِ ہن سوزان قرآن پرنہِ، ہے، سُہ چھُے نہٕ تتہِ قرآن پران۔ کٲنٛسہِ مولوی صٲبن ووٚنُس نہٕ، متہٕ سوزتن ویرناگ تہٕ کۄکرناگ رِنٛگ سرمنی کرنہٕ خٲطرٕ۔ آز چھِ رِنٛگ سرمنی کتہِ گژھان؟ کۄکرناگ تہٕ ویرناگ۔ لڑکہٕ تہٕ لڑکی چھِ أکِس اکھ وٲج لاگان۔ ہو، تہِ چھُ کُنجس منٛز آسان مول تہٕ موج بِہِتھ۔ یِمن چھُ موقعہٕ دِوان، تُہۍ کٔرِو رِنٛگ سرمنی، گٔژھِو تُہۍ الگ۔ امہِ خٲطرٕ چھُنہٕ حساس کانٛہہ، صرف دپان چھِس، یُتھ نہٕ یتھ درسگاہس منٛز نیٚچوٗ سوزِ ہن قرآن پرنہٕ خٲطرٕ، درسگاہس منٛز رُکاوٹ کرنہٕ خٲطرٕ چھُ پیٖڑ یِوان استعمال کرنہٕ۔ مگر یۄس حالت وٕنکیٚنس بنیمٕژ چھِ، تتھ حالتس پٮ۪ٹھ چھِنہٕ کتھ کرنہٕ خٲطرٕ مولوی تہٕ عٲلِم تیار، مولوی تہٕ عٲلِم تیار کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، تتہِ چھُ ہٲیِتھ یِم صغیرہ گۄناہ۔ مےٚ گوٚو کلام زیوٗٹھٕے پہم، البتہ معاشرٕ چھُ تقاضہٕ کران امہِ کُے بہٕ کیٛاہ کرٕ۔ ییٚتہِ چھَنہٕ پتہ آسان ییٚتھس کھڑا گژھنہٕ پتہٕ کیٛاہ وننایہِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ من توضأ فأحسن الوضوء، ییٚمۍ وضوٗ کوٚر پتہٕ کوٚرُن رُت وضوٗ۔ یہِ رُت وضوٗ کرِ سُے ییٚمۍ کتاب الوضوٗ پوٚرمُت، ییٚمۍ ہیٚچھمُت آسہِ مےٚ کِتھ پٲٹھۍ چھُ وضوٗ کرُن۔ بسم اللہ۔ کیٛاہ چھُم پرُن؟ بسم اللہ۔ اگر رلومس الرحمن الرحیم برونٛٹھ پوٚکُس، یہِ تھٲیِو یاد، یِہوٚے مےٚ ربانی عالم۔ بسم اللہ۔ نہ حض مولوی صٲب، مےٚ چھُنہٕ وارٕے یِوان، بہٕ رلاوس الرحمن برونٛٹھ پوٚکُکھ۔ لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ۔ تِژٕے ہن پٔرۍ زِ بسم اللہ۔ بس بسم اللہ۔ اتھس چھُنہٕ الرحمن الرحیم ثٲبت، الرحمن الرحیم ثٲبت کینٛہہ۔ پتہٕ ییٚمہِ ساتہٕ وۄنۍ اتھٕ پٕٹھرایکھ، خلال کٔرۍ زِ۔ ییٚمہِ دٔچھنہِ اَنٛگجہِ سۭتۍ کٔرۍزِ گۄڈٕ دٔچھنہِ طرفہٕ پنٕنۍ دَنٛد صاف، پتہٕ کٔرۍزِ کھوورِ طرفہٕ۔ ییٚتہِ چھِ وُنہِ نظرِ یِوان نٮ۪ٹھ کران استعمال۔ کیٛاہ کران استعمال؟ دٔچھنہِ طرفہٕ کران نٮ۪ٹھ استعمال، کھوورِ طرفہٕ کران نہ، یہِ أنٛگٕج کران استعمال۔ یہِ أنٛگٕج کرٕنۍ استعمال۔ سورُے ونہٕ نہٕ بہٕ کینٛہہ، تُہۍ پٔرِو سُہ پانے پتہٕ، تُہۍ چھِو میانہِ کھۄتہٕ بیدار تہٕ پٔرمٕتۍ لیکھمٕتۍ۔ فرماوان، "من توضأ فأحسن الوضوء۔" اوے ٲسۍ نہٕ أسۍ کھوژان راتھ تام سرٛان دِنس میتس، کیازِ دراصل ٲس نہٕ مےٚ پانس غسل تگان کینٛہہ۔ بہٕ یتھ گامس منٛز بسان چھُس، تتہِ ہیٚکِو تُہۍ معلوٗم تہِ کٔرِتھ، جوانو منٛز چھُ مےٚ کوٚرمُت گۄڈٕ صحیح، مےٚ تہِ وَنہِ اکھ۔ گوٚبٕرۍ میٲنۍ تھٲیِن یاد، مےٚ تہِ وَنہِ اکھ۔ ییٚلہِ مےٚ لوگ میتس غسل دِنہٕ، یُس تتہِ غسل اوس دِوان، دوٚپُن، "ٹاس یی۔" کیٛاہ یی؟ ٹاس۔ مےٚ دوٚپمَس، أمِس چھُنہٕ بِچارَس اَتھَس کٮ۪تھ، یہِ چھُ آسان لَرِ پھِرنُک محتاج، یہِ کیٛاہ ٹاس دی مےٚ؟ دوٚپُن، اَتھ گژھِ نہ تیوٗت کمال آسُن، اَتھ گژھِ نہ تیوٗت، اَتھ کیٛاہ کمال گژھِ آسُن تیوٗتاہ؟ أمِس گژھِ علم آسُن۔ کمال گٔیاو، أمِس گژھِ کیٛاہ آسُن؟ علم آسُن۔ ییٚلہِ ژٕ پنٕنۍ کوٗر ہیٚچھناوہن وضوٗ تہٕ غسل، نیٚچوٗ ہیٚچھناوہن، صُبحن دی یِہوٚے نیٚچوٗ ژےٚ غسل، یِہوٚے کوٗر ژےٚ غسل۔ دُکان دُکان چون تہٕ میون عزت یی نہٕ نیٖلام کرنہٕ۔ کیازِ ییٚمہِ ساتہٕ ٲخری وقت چھُ واتان، اتہِ چھِ اللہ تعالیٰ ہٕے حٲفظ۔ سکرات الموت کٔرزِ سہل تہٕ آسان، پٔتِم گٔڑی کٔرزِ سہل تہٕ آسان۔ خبر گژھِ ما انسان بے پردٕ؟ مگر یُس یہِ گامس منٛز اکوے نفر چھُ غسل دِنہٕ وول آسان، سُہ چھُ پتہٕ گرٕ پتہٕ گرٕ پھیران۔ ہُمِس خالق کاکس دِژاو مےٚ غسل، تٔمِس ٲس ییٖژاہ کمزوری، تٔمِس ٲس ییٖژاہ کمزوری، تٔمِس ٲس۔ ییٚلہِ ژےٚ نیٚچوٗ آسٮ۪تھ ہیٚچھنومُت، کوٗر آسٮ۪تھ ہیٚچھنومُت، وۄنۍ زن پکہٕ ہا برونٛٹھٕے پہن۔ خاندارِنۍ اگر زانن واجِنۍ آسہِ ہے، دیٖزِ ہے خاندارس۔ اگر خاندار آسہِ ہے زانن وول، دیٖزِ ہے۔ ابا بکر صدیقس کٔمۍ دیُت غسل؟ گرٕ واجِنہِ اسماء بنت عمیس۔ حضرت فاطمہس کٔمۍ دیُت غسل؟ حضرت علی رضی اللہ تعالیٰ۔ گوٚبرۍ تھٲیِو یاد، عائشہ فرماوان، انتقال گژھنہٕ پتہٕ، دفنہِ مبارک گژھنہٕ پتہٕ، کاش ہوش آسہِ ہے روٗدمُت، کینٛہہ دِمہٕ ہاو نہٕ۔ فلٲنِس فلٲنِس غسل دِنہٕ، پانے دیٖہن گرٕ واجنہِ غسل جناب محمد رسول اللہ۔ ییٚتہِ چھا گرٕ واجِنۍ زانن واجِنۍ سۄ ہیٚکہِ غسل دِتھ؟ ہیٚکیٛاہ؟ تٔمِس نَے پلوٕے مۄکلن ژٔٹِتھ اَمہِ ساتہٕ۔ سۄے بٕتھِ بٕتھِ دِوان اَمہِ ساتہٕ۔ سۄے اَمہِ ساتہٕ رب العالمینس تہِ ناراضگی ہٕنٛدۍ الفاظ پیش کران۔ بعضے چھُ ونان کٲشُر، مرنہٕ پتہٕ اللہ بچٲیِن، ہے، مےٚ سۭتۍ گوٚو ظُلم، مےٚ گُزریو خاندار۔ بارو کیٛاہ چھِ دِنہٕ یِوان؟ اللہ تعالیٰ ہٕے چھُ بہتر۔ یُس نیٚچوٗ زانن وول آسہِ، یُس اَمہِ ساتہٕ ہوٚل گٔنٛڈِتھ صبر چھُ کران، تٔمِس مُتعلق چھُ نیگیٹِو سینس ہٮ۪تھ نیران مُسلمان۔ دَپان، أمِس اوس نہٕ مول ٹوٹھٕے۔ ییٚتہِ چھُ دَپان، سُے گوٚو محبت، یُس اَمہِ ساتہٕ پَلو ژَٹہِ، بٕتھِس دی چوب۔ اَمہِ ساتہٕ چھا بٕتھِس چوب دِنۍ، پَلو ژَٹٕنۍ، کِنہٕ أمِس مٲلِس چھُ غسلٕچ تیٲری کرٕنۍ نیٚچوِس پانے؟ کورٮ۪ن کرٕنۍ ماجہِ غسلٕچ تیٲری پانے۔ آبدار انسان، کمزور انسان، پردٕ کٔرزٮ۪س، پردٕ کٔرزٮ۪س۔ غسال چھُ امانت دار، غسالس چھُنہٕ اجازت کینٛہہ، سُہ ہیٚکہِ وانہٕ پتہٕ وانہٕ أمِس صاحبہٕ سُنٛد عزت نیلام کٔرِتھ۔ فرمووُکھ، "من توضأ فأحسن الوضوء"، ییٚمۍ وضوٗ کوٚر، پتہٕ کوٚرُن رُت وضوٗ، "خرجت خطاياه من جسده"، رُت وضوٗ کرنہٕ سۭتۍ چھُس پروردگار جسمٕکۍ سٲری گۄناہ پتھر پاوان۔ جسمٕکۍ سٲری گۄناہ۔ اکھ گٔیے ظٲہری گۄناہ، مےٚ کُن تھٲیِو توجہ، صغیرہ گۄناہ۔ اکھ گٔیے ظٲہری گۄناہ، "حتى تخرج من تحت أظفاره"، یُس یِمن نَمن منٛز چھُ گۄناہ آسان، یِم تہِ چھُس نٮ۪بر کڑان پروردگار۔ نمن منٛز یِم گۄناہ چھُس آسان، یِم تہِ چھُس نٮ۪بر کڑان۔ ییٚلہِ سُنت مطابق وضو کرِ میون اُمتی، سُہ مرد ٲسۍتن یا زٔنۍ ٲسۍتن، صغیرہ گۄناہ چھُ معاف گژھان ییٚلہِ ژٕ تہٕ بہٕ وضو چھِ کران سُنت مطابق۔ ییٚلہِ ژٕ تہٕ بہٕ دۄہس منٛز 100 لٹہِ چھِ پران، من قال سبحان اللہ وبحمدہ 100 مرة، صغیرہ گۄناہ چھُ معاف کران پروردگار۔ ییٚلہِ ژٕ تہٕ بہٕ دۄہس پرو، اسہِ ما چھِ فرصتٕے؟ سلام چھِ پھِرنَے آسان۔ فیس بُکس کیٛاہ چھِ میسیج، واٹس ایپس کیٛاہ چھِ میسیج؟ فرصت چھا؟ یہِ اوس نا واریاہ کالہٕ ہٮ۪تھ یِمن، أسۍ کِتھ پٲٹھۍ ژانو مسجدن منٛز میوٗزک، میوٗزک۔ یِم ما ٲسۍ کامیاب گژھان؟ مسجدٕے اوس بٔچِتھ، باقین جاین چھُ سارنٕے وۄنۍ میوٗزکٕے۔ نوجوان بچس تہٕ بچی چھِ آسان اِیر فون لٔگتھٕے، سُہ کیٛاہ چھُ بوزان دۄہس راتس؟ اللہ تعالیٰ چھُ بہتر زانان۔ شۄنٛگنہٕ وِزِ چھِ ترٛےٚ گنٛڈ یِوان گردن ترٛاونہٕ۔ کٔژ گنٛڈ؟ بخاری شریف، کتاب بدء الخلق، کتاب بدء، شۄنٛگنہٕ وِزِ چھِ یِوان ترٛےٚ گنٛڈ ترٛاونہٕ چانہِ تہٕ میانہِ گردنہِ۔ ترٛاوَن وول چھُ شیطان۔ ترٛاوَن وول کُس چھُ؟ شیطان۔ ییٚلہِ وۄنۍ ژٕ بیدار گوکھ، ژٕ گوکھ بیدار تہٕ پوٚرُتھ الحمد للہ الذی احیانا بعد ما اماتنا و الیہ النشور۔ گۄڈٕنیُک گنٛڈ آو مٕژرَنہٕ۔ کیٛاہ آو مٕژرَنہٕ؟ گۄڈٕنیُک گنٛڈ۔ امہِ پتہٕ ییٚمہِ ساتہٕ ژٕ وضو گوکھ کران، کیٛاہ گوکھ کران؟ بیٛاکھ گنٛڈ تہِ آو مٕژرَنہٕ۔ امہِ پتہٕ ییٚلہِ ژےٚ صُبحٕچ نماز پٔرٕتھ، بیٛاکھ گنٛڈ تہِ آو مٕژرَنہٕ۔ ترٛٮ۪شوَے گنٛڈو نِش کوٚرُکھ آزاد پروردگارن۔ مگر فرماوان، یُس میون اُمتی آفتاب کھسنس تام بسترس اندرٕے چھُ بیہان، اکھ چھِس یِم ترٛٮ۪شوَے گنٛڈ روزان، بیٚیہِ چھُس دٔچھنِس کنس پِشاب کران شیطان۔ ییٚلہِ اسہِ پِشابٕچ ضروٗرت، أسۍ کوٚت گژھان؟ لیٹریٖن حض، بیت الخلا، سیوٚد ؤنِو حض، لیٹریٖن۔ مگر شیطان چھُ بناوان انسان سُنٛد کن لیٹریٖن، تٔمِس انسان سُنٛد کن یُس آفتاب کھسنس تام بسترس اندر بیہوان۔ تیٚلہِ سا پننٮ۪ن پننٮ۪ن بستین، بہٕ پننٮ۪ن پننٮ۪ن گرن، تُہۍ پننٮ۪ن پننٮ۪ن گرن۔ کٔژ بٲژ چھِ تِم یِم آفتاب کھسنہٕ برونٛٹھ وقتس پٮ۪ٹھ چھِ فجر نماز کران مسجد منٛز ادا، یِمن نہٕ شیطان چھُ دٔچھنِس کنس پِشاب کران؟ اگر 10 بٲژ چھِ، ٲٹھ بٲژ چھِ تِم یِم آفتاب کھسنہٕ پتہٕ چھِ بیدار گژھان، یِمن کتہِ میلہِ دۄہس سکوٗن، راتس سکوٗن؟ یِمن چھُ کنس آسان پِشاب چھوٚکمُت شیطانن۔ اوے چھُنہٕ اِیر فونٕے نیران یِمو کنو منٛز نٮ۪بر مُسلمانو، نہ سانٮ۪ن کورٮ۪ن، نہ سانٮ۪ن نوجوانن۔ أمِس کتہِ آسہِ یہِ پتہ؟ فرمو صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ منٹ ما گژھن، بہٕ کرٕ مختصر۔ فرماوان، من قال سبحان اللہ وبحمدہ 100 مرة، فرماوان، ییٚمہِ 100 لٹہِ پوٚر أکِس دۄہس منٛز سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ، حطت خطایا، أمۍ سٕنٛدۍ خطا چھُ مٹاوان پروردگار۔ وَإِنْ كَانَ مِثْلَ زَبَدِ الْبَحْرِ، یِم زٕ گۄناہ، ترٛےٚ گۄناہ، ژور گۄناہ، پانٛژھ گۄناہ نہٕ کینٛہہ۔ فرماوان، ییٚمۍ دۄہس منٛز 100 لٹہِ پوٚر سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ، پروردگار چھُس گۄناہ مٹاوان، اگر سمندر پٔسِس برابر آسنس لۄکٕٹۍ لۄکٕٹۍ گۄناہ۔ سمندر پٔسِس برابر آسنس لۄکٕٹۍ لۄکٕٹۍ گۄناہ، یِم چھُس مٹاوان ییٚلہِ دۄہس چھُ 100 لٹہِ پران سبحان اللہ وبحمدہ۔ سبحان اللہ وبحمدہ۔ تیٚلہِ سا پننٮ۪ن گوٚبرن، پننٮ۪ن کورٮ۪ن کٔرِو یورٕ گٔژھِتھ احتساب بہٕ ہٮ۪تھ۔ کۄس میٲنۍ کوٗر چھِ دۄہس منٛز پران 100 لٹہِ سبحان اللہ و بحمدہ؟ ووٚنمُت چھا مےٚ زانٛہہ پننِس اولادس دۄہس پٔرۍ زِ، گژھ ٹیوٗشن تہِ، ژےٚ کَرے نہٕ اِنکار کانٛہہ، مگر دۄہس پٔرۍ زِ 100 لٹہِ سبحان اللہ و بحمدہ۔ عبان بن عثمان، سٲری پٔرِو رضی اللہ تعالیٰ۔ سنن ترمذیُک حدیث مبارک فرماوان، یُس مسلمان فجر نماز پٔرِتھ پرِ ترٛیٚیہِ لٹہِ بسم اللہ الذی لا یضر مع اسمہ شیء فی الارض ولا فی السماء وہو السمیع العلیم۔ کٔژِ لٹہِ چھُس پرُن؟ وۄنۍ زن دپہِ مسلمان، بہٕ پرٕ ژورِ لٹہِ، غلط کرِ، صرف ترٛیٚیہِ لٹہِ۔ کیازِ عبادتس چھِ تعداد تہِ متعین، عبادتس چھِ مقام تہِ متعین، عبادتس چھُ وقت تہِ متعین، عبادتس چھُ جنس تہِ متعین، عبادتس چھِ کیفیت تہِ متعین۔ اگر کیفیت بدلو، اگر تعداد بدلو، اگر جنس بدلو، اگر مقام بدلو، اگر وقت بدلو، یہِ بنہِ نہٕ عبادت در دربارِ حضرت اللہ۔ عبان بن عثمان دپان، یُس ترٛیٚیہِ لٹہِ پرِ، فجر پٔرِتھ بیٚیہِ مغرب پٔرِتھ، فجر پٔرِتھ تہٕ گۄناہ چھُنہ؟ فرماوان، یہِ روٗزِن مطمئن، صُبحن پوٚرُن، شام تام کرٮ۪س آفات و بلیاتو نِش حفاظت پروردگار۔ مگر عبان بن عثمانس گٔے فالج پانس۔ یہِ گوٚو حضرت عثمان سُنٛد نیٚچوٗ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس گٔے پانس، کیٛاہ گٔیَس؟ فالج۔ أمِس آیہِ خبرِ مُسلمان۔ أتھۍ منٛز آو اکھ مُسلمان۔ یہِ چھُ بڑٕ کیٖنلی وٕچھان أمِس۔ کٔمِس؟ عبان بن عثمان۔ عبان بن عثمانن ژیوٗن رضی اللہ تعالیٰ۔ دوٚپُن، ییٚمِس ہیوٚتُن حدیثس پٮ۪ٹھ شک، یِہوٚے چھُ راوی، یہِ دَپان، یُس ترٛیٚیہِ لٹہِ پرِ صُبحس، ترٛیٚیہِ لٹہِ پرِ شامن، تٔمِس بچایہِ دۄہس تہِ تہٕ راتس تہِ آفات و بلیاتو نِش پروردگار۔ ییٚمِس کیازِ گٔے تیٚلہِ پانس فالج؟ دوٚپنس، آ، مےٚ کُن وٕچھن والیا، حدیثس چھُ برابر اثر موٗجوٗد، مگر مےٚ آو تقدیٖر غٲلب آز۔ أزیُک صُبح چھُ سُہ، ییٚلہِ نہٕ مےٚ یِم کلمات ترٛیٚیہِ لٹہِ پرُن یادٕے روٗد۔ مےٚ آو تقدیٖر غٲلب۔ حدیث چھُ آز تہِ اثر انداز، پگاہ تہِ اثر انداز۔ گۄناہ چھِ گٔمٕتۍ، اگر یژھان چھُکھ مےٚ گژھِ گۄناہ معاف کرُن پروردگار، صغیرہ گۄناہ چھُ یِمو چیٖزو سۭتۍ معاف کران۔ ژٕ آکھ اجتماعس گرِ پٮ۪ٹھ تُلِتھ 100 قدم، کٔژ قدم؟ 100 قدم تُلِتھ، 100 درجہِ کری بلند پروردگار، 100 گۄناہ کری معاف ذاتِ پاکِ حضرت اللہ۔ اوے دیُت نہٕ قبیلے بنو سلمہ، گوٚبٕرۍ تھاوان یاد، قبیلے بنو، یِم ٲسۍ ساروی کھۄتہٕ دوٗر مسجد نبویس۔ ساروی کھۄتہٕ دوٗر اوس یِہوٚے قبیلہٕ بسان، قبیلے بنو۔ اکھ قبیلہٕ گوٚو اتہِ بیٚیِس جایہِ ٹرانسفر، یِمن باسیو محلہٕ گوٚو خٲلی، أسۍ یِمو اوٗرۍ بسنہِ۔ کوٚت یِمو بسنہِ؟ مسجد نبویس قریب۔ یہِ انفارمیشن وٲژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، میون مشورٕ چھُنہ، تُہۍ مہٕ ترٛٲیِو پنُن محلہٕ، تُہۍ ییٚتہِ پٮ۪ٹھ یِوان چھِو، ییٖتیٛاہ قدم تُہۍ گرِ پٮ۪ٹھ تُلان چھِو، تیٖتیٛاہ قدم چھِ پروردگار اکھ تُہنٛدِس نامہ اعمالس اندر درج کران، بیٚیہِ چھِو تیٖتیٛاہ خطا معاف کران ذاتِ پاکِ حضرت اللہ جل شانہ۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ پتہٕ گٔے کبیرہ گۄناہ۔ کبیرہ گۄناہ چھِ گژھان توبہٕ کرنہٕ سۭتۍ معاف۔ صغیرہ گۄناہ چھِ گژھان اعمال بجا اننہٕ سۭتۍ معاف۔ کبیرہ گۄناہ کمہِ سۭتۍ چھِ گژھان معاف؟ توبہٕ کرنہٕ سۭتۍ۔ توبہٕ کیٛاہ گوٚو؟ مولوی صٲب گرٕ انُن، سُے گوٚوا توبہٕ؟ توبہٕ گوٚو الرجوع عن المعصیة الی الطاعة۔ توبہٕ گوٚو گۄناہو نِش باز یُن تہٕ فرما بردار بنُن۔ اگر کٲنٛسہِ آسہِ حق کھیوٚمُت، تٔمِس حقدارس حق واپس، حقدارس حق واپس۔ کٔژ گٔے؟ زٕ گۄناہ۔ مےٚ ووٚن ترٛےٚ، پتہٕ کرٕ بہٕ اختتام۔ ترٛیٚیِم گۄناہ چھُ اکبر الکبائر۔ گۄڈٕنِکۍ گٔے صغائر، دوٚیِم گٔے کبائر، ترٛیٚیِم گٔے اکبر ال۔ اکبر الکبائر۔ یہِ چھُ بخاریس اندر تہِ تہٕ مسلمس اندر تہِ۔ جوان رٔٹِن یہِ تحفہٕ آز، تمہِ پتہٕ نیٖرِن انشاءاللہ نماز پٔرِتھ پننٮ۪ن پننٮ۪ن گرن۔ فرماوان راوی ابی بکرہ، راوی چھُ ابی بکرہ رضی اللہ تعالیٰ عنہ، فرماوان اکہِ دۄہ پوٚر واز محمد رسول اللہ صلی اللہ علیہ وسلم۔ الا انبئکم، دۄیو الفاظو آمٕتۍ، الا اخبرکم، بیٚیہِ روایتن اندر الا انبئکم، کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر، باکبر الکبائر، بڑیو گۄناہو منٛز تہِ یِم ساروی کھۄتہٕ بٔڑۍ گۄناہ۔ فرماوان ترٛیٚیہِ لٹہِ پوٚر رسول اللہ صلی اللہ علیہ وسلم، الا اخبرکم باکبر الکبائر، الا اخبرکم باکبر الکبائر۔ اسہِ ووٚن، قالوا بلی یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ؤنِو بڑیو گۄناہو منٛز تہِ یِم بٔڑۍ گۄناہ۔ فرمو، گۄڈنیُک چھُ بڑیو گۄناہو منٛز تہِ بوٚڑ گۄناہ، سُہ گوٚو الاشراک باللہ۔ یُتھ نہٕ شرک کٔرِو زانٛہہ بذاتِ پاکہِ حضرت اللہ۔ شرک کٔرۍزیو نہٕ۔ مےٚ اوس اصلی بدل، مےٚ ترٛٲو ذہنس منٛز بدل کتھ رۄبن۔ مےٚ اوس اصلی والدینن متعلق ونُن تہٕ مےٚ ترٛٲو وۄنۍ اللہ تعالیٰ ہن ذہنس منٛز بدل کتھ۔ فرمووُکھ، شرک کٔرۍزیو نہٕ زانٛہہ۔ نمبر 1۔ نمبر 2، وعقوق الوالدین۔ فرمووُکھ، مٲلِس ماجہِ ہٕنٛز کٔرۍزیو نہٕ نافرمٲنی زانٛہہ۔ کٔژ گٔے؟ زٕ۔ فرماوان راوی، وکان متکئا فجلس، پنٕنۍ پُشتِ مبارک، پنُن کمرِ مبارک ٲسۍ ڈوٚکھ ترٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے ترٛیٚیِم گۄناہ کوٚرُکھ بیان، فرمووُکھ، اکبر الکبائر چھُ ترٛےٚ، گۄڈٕنیُک گوٚو الاشراک باللہ، دوٚیِم گوٚو عقوق الوالدین۔ راوی کران بیان، وکان متکئا فجلس، پنٕنۍ شانۂ مقدس ٲسۍ ڈوٚکھ ترٲیِتھ، مگر ییٚمہِ ساتہٕ ترٛیٚیِم گۄناہ لوگُکھ بیان کرُن، سیوٚد بیٖٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم، وننہِ لٔگۍ، الا قول الزور وشہادۃ الزور، الا قول الزور وشہادۃ الزور۔ مسلمانو، بڑیو گۄناہو منٛز تہِ چھُ بٔڑۍ گۄناہ۔ اکھ گوٚو رۄبس سۭتۍ شرک کرُن، بیٚیہِ گٔے مٲلِس ماجہِ ہٕنٛز نافرمٲنی کرٕنۍ، ترٛیٚیِم گوٚو اپُز ونُن تہٕ اپُز گوٲہی دِنۍ، اپُز ونُن تہٕ اپُز گوٲہی دِنۍ۔ راوی کران بیان، تیٖژاہہِ لٹہِ چھِ فرماوان، الا قول الزور وشہادۃ الزور۔ أسۍ سٲری مسلمان چھِ أنٛدرۍ کِنۍ سونٛچان، کاش وۄنۍ ژھۄپہٕ کرِ ہے، کاش وۄنۍ خاموشی کرِ ہے محمد رسول اللہ صلی اللہ علیہ۔ اصلی اوس مےٚ أتھۍ دوٚیمِس گۄناہس پٮ۪ٹھ کتھ کرٕنۍ، سُہ گوٚو عقوق الوالدین۔ اگر کُنہِ ساتہٕ موقعہٕ آو، انشاءاللہ کرو تۄہہِ سۭتۍ کتھ۔ از یُس حالت صبح پٮ۪ٹھ فیس بُکس پٮ۪ٹھ ٲس، فلٲنۍ، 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 بہٕ چھُس نہٕ تٔمِس کورِ قصوٗر لدان کینٛہہ، بہٕ چھُس پننِسٕے پانس قصوٗر لدان۔ نہ توٚگ اسہِ مولوی نی 1446 ہجری منٛز تہِ ایڈریس کرُن صحیح اسلام۔ اکھ مولوی چھُ بیٚیِس مولویَس تیٖر لایان، بیٛاکھ مولوی چھُ بیٚیِس مولویَس تیٖر لایان۔ مُقتدی تہِ تِتھی، ییٚلہِ واز خان یِوان گامَس منٛز، دَپان چھِس، "ییٚتہِ حظ چھِ ہُم، کٕم حظ؟ ہُم حظ، کُنہِ ترٛٲوزٮ۪کھ نہٕ۔" مولوی تہِ چھُ بنیومُت آپ کی فرمائش۔ مولوی تہِ بنیومُت آپ کی فرمائش، سُہ چھُ دپان، "کُنہِ ترٛاوکھ نہٕ۔ از پرٕ بہٕ سُہ واز، یِم ترٛاوکھ نہٕ۔" مت بنٲوتوکھ مولوی آپ کی فرمائش۔ پننہِ پننہِ ذمہٕ دٲری ہُنٛد کٔرتو احساس۔ مولوی تہِ کرن پننہِ ذمہٕ دٲری ہُنٛد احساس، مُقتدی تہِ کرن پننہِ ذمہٕ دٲری ہُنٛد احساس۔ تیٚلے بچہِ وۄنۍ مستقبل، نتہٕ چھُ مستقبلس واریاہ ژوٗرِ نِنہٕ وٲلۍ۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، مےٚ چھُ وٕچھمٕتۍ کم مٲلۍ چھِ پریشان، جن کے پاس لاکھوں کروڑوں ہے، مگر ڈرگ تِہنٛدٮ۪ن بچن وٕنکیٚنس گوٚمُت ستیاناس کران، ختم کران۔ مول چھُ یورے گژھان از، میون بچہِ تھاوتن تامتھ بندٕے، یہِ چھُ ڈرگن کوٚرمُت تباہ۔ تہٕ درسگاہ کٔرِو مضبوٗط، مسجد ہُنٛد رشتہٕ کٔرِو مضبوٗط، پانہٕ ؤنۍ تھٲیِو توحید و سنت کِس بُنیادس پٮ۪ٹھ مستحکم رشتہٕ۔ قرآنی تعلیٖم کٔرِو عام، حدیثٕچ تعلیٖم کٔرِو عام۔ یِم وٕچھِو یتھ درسگاہس کُس چھُ منیجمنٹ، یہِ وٕچھِو کہِ قرآن چھُ پرناونہٕ یِوان، آداب چھِ ہیٚچھناونہٕ یِوان، اخلاق چھِ ہیٚچھناونہٕ یِوان، کردار چھُ ہیٚچھناونہٕ یِوان، شرم چھُ ہیٚچھناونہٕ یِوان، زِٹھٮ۪ن ہُنٛد احترام چھُ ہیٚچھناونہٕ یِوان، کٲنٛسن ہٕنٛز شفقت چھِ ہیٚچھناونہٕ یِوان۔ ییٚلہِ یہِ چیٖز گژھِ معاشرس اندر، تیٚلہِ تھٲیِو وۄمید، تیٚلہِ ہیٚکہِ سون گام بٔچِتھ، تیٚلہِ ہیٚکہِ سون علاقہٕ بٔچِتھ۔ نتہٕ اگر أسۍ یِتھے پٲٹھۍ روٗدۍ، تیٚلہِ تھٲیزیو یاد، آز گوٚو أکِس کورِ ہُنٛد مسلہٕ، پگاہ ہیٚکہِ دۄن ہُنٛد گٔژھِتھ، کٲلۍ کٮ۪تھ ہیٚکہِ ترٛٮ۪ن ہُنٛد گٔژھِتھ، لڑکہٕ تہِ ہیٚکن ارتدادٕکۍ شکار گٔژھِتھ، لڑکی تہِ ہیٚکن ارتدادٕکۍ شکار گٔژھِتھ۔ کیازِ یوٚت یِم پرنہِ چھُہوکھ سوزان، ییٚلہِ یِم یونیورسٹی پٮ۪ٹھ پٔرِتھ چھِ یِوان، یِم چھِ اورٕ یِتھ ونان، "There is no creator of the world." یتھ دُنیاہس چھُنہٕ کٕہٕنۍ پٲدٕ کرن وول۔ یِم چھِ ونان، یہِ ہسا چھُ پانے گوٚمُت دُنیا پٲدٕ۔ تِم چھِنہٕ ماننٕے یتھ دُنیاہس چھُ کانٛہہ، ییٚمِس أسۍ ونان چھِ کریٹر آف the universe. یِم چھِ یونیورسٹی ہٕنٛدۍ کم آسان؟ سٹوڈنٹ آسان۔ یِم باٹنی، زالجی، کیمسٹری، فزکس پرنہِ چھُہوکھ سوزان، یِم زن کرورن منٛز تُہنٛز دولت چھِ صرف کران، مگر قرآن مجید چھُہوکھ نہٕ پرناوان کینٛہہ۔ پگاہ کرنیو یِمے بچہِ، تہٕ أتھۍ سۭتۍ اختتام، یِمے بچہِ کرنیو دعویٰ۔ تۄہہِ چھُو پتہ کیٛاہ دعویٰ کرن؟ یِم بچہِ ونن پگاہ، سورہ احزاب پٔرۍزیو، "وقالوا ربنا انا اطعنا سادتنا وكبراءنا فاضلونا السبيل، ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا۔" پروردگارا، اسہِ کتھ چھُکھ رٹان؟ أسۍ پچاے پننٮ۪ن زِٹھٮ۪ن تہٕ سردارن پتہٕ پتہٕ۔ تتہِ ٲسۍ زِٹھی امے چیٖزٕکۍ، تتہِ ٲسۍ سٲنۍ سردارٕے امے چیٖزٕکۍ۔ تِمن اوس نہٕ پانس علم، تِمن اوس نہٕ پانس اسلامُک تعارف، تِمن اوس نہٕ پانس نبی صلی اللہ علیہ وسلم سُنٛد تعارف، تِمن اوس نہٕ پانس اسلامُک تعارف۔ أسۍ تھٲے تِموٕے انہِ گٹہِ اندر۔ وۄنۍ چھِ أسۍ یِمن زِٹھٮ۪ن متعلق کران دعا، "ربنا آتهم ضعفين من العذاب"، یِمن سانٮ۪ن زِٹھٮ۪ن کر دۄگنہٕ عذاب۔ کیٛاہ کرُکھ؟ دۄگنہٕ عذابٕے یوت نہٕ کینٛہہ۔ اگر لفظ بوٗزِو، یہِ چھُ سٮ۪ٹھاہ اہم۔ "ولعنهم لعنا كبيرا"، یِم زِٹھۍ، یِمو نہٕ اسہِ کُن توجہ دیُت کینٛہہ، یِم کرُکھ بٔڑِس لعنتس منٛز گرفتار۔ یہِ آسہِ لۄکٹٮ۪ن ہُنٛد دعا، امہِ نِش بچٲیِو پنُن پان۔ سیرت کا انعام یافتہ تحریری مقابل، prize winning written competition of سیرہ، منتخب کتاب ہمارے نبی صلی اللہ علیہ وسلم، رہبر و رہنما صلی اللہ علیہ وسلم۔ پرائز چھُ فرسٹ پوزیشن 3000، 2000 تہٕ 1000، لڑکن تہِ تہٕ لڑکین تہِ۔ جامع مسجد جاڑی پورہ کُلگام۔ تاریخ چھُ 15 دسمبر 2024، وقت چھُ 2 بجے پٮ۪ٹھ 4 بجے تام۔ پنٕنۍ بچہِ تہٕ بچی یِم اننٲیہُکھ یِم کتاب، پرنٲیہُکھ، یِمن چیٖزن کٔرِو حوصلہٕ افزٲیی، پننٮ۪ن پننٮ۪ن علاقن اندر کٔرِہُکھ پنٕنۍ بچہِ تہٕ پننہِ بچی یِمن ایگزامن تہٕ یِمن کمپٹیشنن سۭتۍ جوڑنٕچ کوٗشش۔ یِہوٚے چھُ صحیح منہج، یِہوٚے چھُ صحیح طریٖقہٕ، ییٚمہِ سۭتۍ سون مستقبل ہیٚکہِ بٔچِتھ۔ رب العالمین کٔرنو تُہنٛزِ برادری رٲچھ، تُہنٛدِس اخوتس رٲچھ۔ رب کٔرِن اسہِ سارنٕے ہٕنٛدِس ایٖمانس رٲچھ۔ عرش والہِ، أسۍ چھِ گۄناہ گار، سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ أسۍ چھِ روحٲنی بیمار، اسہِ کر شفا۔ أسۍ چھِ جسمٲنی بیمار، اسہِ کر شفا۔ پروردگارا، سانٮ۪ن گرن اندر تھاو اسلامُک ژونگ روشن، سانٮ۪ن بستین اندر تھاو اسلامُک ژونگ روشن، سانٮ۪ن گوٚبرن کر استقامت عطا، ونن والٮ۪ن کر استقامت عطا، بوزن والٮ۪ن کر استقامت عطا۔ یِم طلبا طالبات، یِم کرُکھ کامیاب۔ پروردگارا، یِم وٕنکیٚنس مٲنٛزِ اتھٕ ہٮ۪تھ پرٛارن، تِمن کر صالح جوڑٕ عطا، نیک جوڑٕ کرُکھ عطا، بے اولادن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِم بناوُکھ نیک تہٕ پرہیزگار۔ سانٮ۪ن کورٮ۪ن کر حیہُک لباس عطا، شرمدٲری ہُنٛد لباس عطا۔ سانٮ۪ن گوٚبرن ول حیہُک لباس، شرمدٲری ہُنٛد لباس، عظمتِ کردارُک لباس۔ یتھ گامس ہاو اسلامُک بہار، اتحادُک بہار۔ أسۍ گٔے سٮ۪ٹھاہ خۄش تُہنٛز برادری، تُہنٛز اخوت وٕچھِتھ۔ اللہ تعالیٰ کٔرنو اتھ برادری رٲچھ، اتھ اتحادس رٲچھ، اتھ اتفاقس رٲچھ، تھٲینو شرو نِش محفوٗظ، آفات و بلیاتو نِش محفوٗظ۔ رب العالمین کٔرنو پننِس پننِس خیر و برکتس اندر جاے۔ رب العالمین ہٲوۍنو دُنیاہس اندر تہِ عزتُک بہار، آخرتس اندر تہِ تۄہہِ تہٕ اسہِ سُرخ رویی ہُنٛد بہار، کامیٲبی کٔرنو عطا، کامرٲنی کٔرنو عطا۔ یہِ علماء کرامو، یہِ خطباہو دِگرٕ پٮ۪ٹھ ییٚتھنس ووٚن، مۄنگ، تہِ کٔرِن پننہِ دربارٕ قبوٗل۔ یہِ رُت منٛگُن مشرب گوٚو، تہِ کٔرِن پانے عطا۔ از کٔرِن سانٮ۪ن گرن منٛز یِم بیمار تِمن شفا۔ پروردگارا، نرِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، ملٲزم پیشن کر یٲری، عیال بارن کر یٲری، یِم پٔرِتھ لیکھِتھ بے روزگار یِمن کر حلال روزی عطا، یِمن کر حلال روزی عطا۔ سانٮ۪ن فصلن کر رٲچھ، سانٮ۪ن باغاتن کر رٲچھ، سانٮ۪ن زینن والٮ۪ن کر رٲچھ، سانٮ۪ن مینن والٮ۪ن کر رٲچھ، سانٮ۪ن اسلافن کر مغفرت، سانٮ۪ن امواتن کر مغفرت، مومنن کر مغفرت، مومناتن کر مغفرت، سانٮ۪ن والدینن ول عزتُک دستار، وقارُک دستار۔ أسۍ سٲری چھِ کورِ مٲلۍ عرشہِ والہِ۔ اسہِ چھُنہٕ پننٮ۪ن کورٮ۪ن تہٕ پننٮ۪ن گوٚبرن تربیت تٔجمٕژ کرٕنۍ، مگر اے دل پھِرن والہِ پروردگار، سانٮ۪ن کورٮ۪ن ہُنٛد دل پھِرزِ دینِ اسلامس کُن، سانٮ۪ن گوٚبرن ہُنٛد دل پھِرزِ دینِ اسلامس کُن، سانٮ۪ن کورٮ۪ن ہٕنٛدۍ ذٔریعہٕ تہٕ نیٚچوٮ۪ن ہٕنٛدۍ ذٔریعہٕ شیہلٲوزِ سانہِ چشمہٕ، تِم بنٲوزِکھ سانٮ۪ن چشمن ہٕنٛز ٹھنڈک، اسہِ بنٲوزِ متقی تہٕ پرہیزگار عیالُک زیُٹھ۔ یِم اسہِ وُنیُک تام کوتٲہی بحیثیت زیُٹھ یا کٲنٛس چھُ روزمٕژ، تِمن سارنٕے کٔرزِ درگُزر، سانٮ۪ن کوتٲہین کٔرزِ درگُزر۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.